I think already time گوٚو، تہٕ وارٕ کارٕ تۄہہِ چھُو سارنٕے نمسکار۔ آز گۄڈٕ تۄہہِ ہُنٛد مُبارک۔ تۄہہِ تہِ مُبارک۔ أسۍ کرو یِتھ پٲٹھۍ أسۍ ہمیشہِ چھِ گنیش وندنایہِ سۭتۍ سٹارٹ کران۔ وِدآوُٹ پریزنٹیشن کرو أسۍ آزٕ بھگوان گنیش سٕنٛز آرادھنا تہٕ کرو یہِ سٹارٹ۔ سٲری بِہِو پننہِ جایہِ نمسکار کٔرِتھ تہٕ تُہۍ کٔرِو پننہِ جایہِ، تُہۍ پٔرِو پننہِ جایہِ منتر۔ ॐ शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। Good. I think بہٕ دِمہٕ وۄنۍ انجو جی اینڈ سُہ اوس تۄہہِ یِمن 6 رٮ۪تن پٔتمٮ۪ن یہِ پرناوان ٲسٕو یتھ منٛز لۄکٕٹۍ لۄکٕٹۍ الگ الگ سیکشنن منٛز، so she will continue further. نمسکار سارنٕے۔ سارنٕے وٕچھِتھ چھُ مےٚ تیوٗت اصل لگان۔ بڑٕ آنند چھُ مےٚ یِوان۔ ہر سنڈے دۄہ چھَس آسان بہٕ تہِ پیاران کہِ بہٕ کر میلہٕ یِمن سارنٕے شُرٮ۪ن۔ تہٕ گۄڈٕ ساروی کھۄتہٕ گۄڈٕنیتھ چھَسو بہٕ تۄہہِ سارنٕے مُبارک کرُن چاہان، بیٚیہِ واریاہ واریاہ آشیٖرواد دیُن چاہان۔ تہٕ اَسہِ گٔے آلموسٹ 6 رٮ۪تھ، 6 مہینے ہمیں ہو گئے یہ پروگرام کرتے ہوئے، ہے نا؟ 6 رٮ۪تھ گٔے اَسہِ۔ تہٕ مےٚ چھُ باسان بڑٕ اَسان تہٕ گِنٛدان کوٚر اَسہِ یہِ پروگرام۔ اَتھ منٛز ٲسۍ بٲتھ تہِ، اَتھ منٛز ٲس کہانی تہِ، اَتھ منٛز اوس تھوڑا سا کٲشِر لینگویج پورشن تہِ اوس نا۔ تہٕ بڑٕ تۄہہِ تہِ کوٚروٕ بڑٕ سپورٹ، تۄہہِ تہِ کٔروٕ کوٗشِش کہِ تۄہہِ تہِ تَرِوٕ پنٕنۍ زبانہِ مُتعلق کینٛہہ فِکرِ، رائٹ؟ تہٕ بیٚیہِ چھِ آز گۄرٕ ترٛے تہِ۔ تۄہہِ چھوا پتہ گۄرٕ ترٛے کیٛاہ گوٚو؟ ہمارا ویلنٹائنز ڈے۔ ویلنٹائنز ڈے گوٚو الگ۔ مہارا، سُہ چھُ شاردا دیوی سُنٛد دِوس۔ یس۔ اگر تُہۍ کٔشیٖرِ ٲسِو، ہاں؟ زنٛگہٕ ترٛےٚ۔ زنٛگہٕ ترٛےٚ گوٚو بیٛاکھ فیسٹیول بیٹا۔ گۄرٕ ترٛےٚ چھِ بیٛاکھ فیسٹیول، یُس زن کہِ تۄہہِ آسِوٕ نہٕ وٕچھمُت کینٛہہ، کیٛازِ کہِ گۄرٕ ترٛےٚ ٲسۍ تَمہِ دۄہن اوس گُروٗ جی، یُس اَسہِ اوس نا کُل گُروٗ آسان، تِم ٲسۍ گرٕ یِوان، تِم ٲسۍ اکھ شاردا ماتا ہُنٛد فوٹو دِوان۔ بیٚیہِ ٲسۍ تِم پننہِ اَتھو سُہ فوٹو بناوان، تَتھ پٮ۪ٹھ ٲسۍ شاردا ماتا ہُنٛد منتر تہِ آسان۔ تہٕ سُہ ٲسۍ دِوان اَسہِ۔ بیٚیہِ ٲسۍ یِمن شُرٮ۪ن نٔو پڑھٲے آسہِ ہا شروٗع کَرٕنۍ، تِمن ٲسۍ لیکھناوان تہِ اَمہِ دۄہن۔ یہِ چھِ أسۍ کران، اَتھ چھِ وَنان گۄرٕے ترٛتیا تہِ۔ مہارا۔ ہاں بیٹا۔ مےٚ چھُ شاردا دیوی ہُنٛد فوٹو بنوومُت تہٕ اکھ منتر لیکھمُت۔ واہ، واریاہ جان، واریاہ جان۔ تہٕ تَمہِ دۄہن ٲسۍ یِمن شُرٮ۪ن پنٕنۍ پڑھٲے ٲس نا سٹارٹ کرٕنۍ آسان، تِمن ٲسۍ گۄڈٕنِچ لٹہِ لیکھناوان۔ یہِ دۄہ چھُ یِوان واریاہ پٔوِتر دۄہ ماننہٕ۔ بیٚیہِ یُس اَسہِ شاردا پیٖٹھ اوس نا کٔشیٖرِ، تَتہِ ٲسۍ دِوان، یُس زَن وٕنکیٚن چھِنہ أسۍ گریجویشن چھِنہ گژھان، پَتہٕ چھِ تِمن ٹوٗپۍ لگاوان، سرٹیفکیٹ دِوان چھِنہ، آسہِ وٕچھمُت موٗویٖزن منٛز، ڈراماہن منٛز، کہِ تِمن چھِ دِوان سرٹیفکیٹ، ییٚلہِ دِوان چھِ سٲری لوٗکھ چھِ آسان تَتہِ کھڑا، پَتہٕ چھِ تالی بجاوان۔ یِتھے کٔنۍ تہِ اوس فنکشن گژھان شاردا پیٖٹھس منٛز أزکہِ دۄہ۔ یِم تہِ تَتہِ پٔرِتھ ٲسۍ مۄکلاوان، تِمن ٲسۍ یِوان ایوارڈ دِنہٕ، تِمن ٲس یِوان، مطلب، یہِ تۄہہِ مۄکلووٕ یہِ پٔرِتھ۔ تہٕ آز گوٚو یَتھ، بھگوانن کوٚر یَتھ قۄدرتی کہِ تۄہہِ تہِ، آز چھِ اَسہِ کلوزِنگ کَرٕنۍ اَتھ أزکہِ دۄہے۔ اَسہِ اوس نہٕ یہِ سوٗنٛچمُت کینٛہہ تہٕ مگر یہِ گوٚو پانے۔ تہٕ بہٕ چھَس مانان کہِ تُہۍ سٲری چھِو فیوٗچرٕکۍ سکالر، تُہۍ سٲری چھِو فیوٗچرٕکۍ سٲنۍ ستمب، سانہِ سماجِکۍ تہٕ سانہِ دیشِکۍ۔ تہٕ بہٕ چھَس بڑٕ خۄش آز کہِ کم سے کم یہِ اَسہِ ییٚمیُک، جو ہمارا اس کاریکرم کا ایم تھا، یُس زن اَسہِ اَمیُک ہیتو اوس کہِ شُرٮ۪ن منٛز تو یہ ہماری ایک چھوٹی سی کوشش تھی کہ ہم اپنے جو ہمارے بچے ہیں، آپ کے پیرنٹس کشمیری میں بات کرتے تھے، آپ کے گرینڈ پیرنٹس کشمیری میں بات کرتے تھے، آپ لوگوں کو بھی شاید کسی کسی کو سمجھ آتی تھی، بٹ آپ واپس بات نہیں کرتے تھے۔ تو اس پروگرام کی وجہ سے آپ لوگوں نے ضرور کوشش کی ہے نا کہ ہم بھی کوشش کریں کشمیری میں بات کرنے کی، ہے نا؟ تۄہہِ تہِ کٔروٕ کوٗشِش کہِ أسۍ ہیٚچھو پنٕنۍ یۄس یہِ اَسہِ مَدر ٹنٛگ چھِ، أسۍ تہِ گژھو اَتھ مَدر ٹنٛگہِ منٛز کَتھ کَرٕنۍ۔ پروٗف چھُ، مےٚ چھِ زٕ نیٚچوۍ، تہٕ یُس بڑا والا رُشِل ہے نا، وہ تو پہلے ہی کشمیری بولتا تھا۔ جو چھوٹا والا ہے نا، وہ نہیں بول پاتا تھا۔ سُہ اوس نہٕ ہٮ۪کان ؤنِتھ کینٛہہ۔ مگر یہ پروگرام جب سے ہم نے سٹارٹ کیا، ییٚلہِ اَسہِ یہِ پروگرام کوٚر سٹارٹ، آز چھُ سُہ واریاہ کَتھٕ ہٮ۪کان کٲشِر پٲٹھۍ کٔرِتھ۔ بیٚیہِ چھُ سُہ کوٗشِش کران، یُس زَن کہِ مَنَس منٛز اَکھ کیوٗراسِٹی ٲس، گژھِ ہا شُرِس پٲدٕ گژھٕنۍ کہِ مےٚ چھِ یہِ ہیٚچھِنۍ، یہِ چھِ میٛٲنۍ لینٛگویج، یہِ چھِ میٛٲنۍ زبان، تہٕ مےٚ چھِ اَتھ منٛز کَتھ کَرٕنۍ۔ تہٕ مےٚ چھُ باسان کُنہِ حدس تام ہیوٚک اَسہِ سُہ یَتھ پروگرامَس منٛز کٔرِتھ۔ تہٕ یِتھ کٔنۍ، بیٚیہِ یُس باقین پیرنٹن ہُنٛد تہِ فیٖڈبیک اَسہِ مِلیو، تَمہِ تَل تہِ چھُ اَسہِ یِہوٚے فیٖڈبیک میلان کہِ شُرٮ۪و کوٚر پانہٕ کوٗشِش، شُرۍ چھِ پانہٕ چاہان کہِ تِم کَرَن کٲشِر پٲٹھۍ کَتھ۔ تہٕ مےٚ چھُ باسان کہِ یہِ گوٚو، یہ جو ہم نے لاسٹ 6 منتھس میں سیکھا، it is like an LKG and UKG. Okay, اس میں کیا بچے کو سکھاتے ہیں؟ تمہیں اسکول جانا ہے، تمہیں پڑھائی کرنی ہے۔ ابھی تک ہم وہیں تک پہنچے ہیں، رائٹ؟ کہ آپ کو کشمیری لینگویج میں بات کرنا چاہیے کیونکہ یہ ہماری لینگویج ہے، رائٹ نا؟ اَسہِ یوٗتاہ چھُ اَسہِ پتہ وۄنۍ ییٚمہِ پروگرام پتہٕ۔ تو وۄنۍ ییٚمِس تہِ شُرِس انٹرسٹ آسہِ، سُہ ہیٚکہِ برونٛہہ کُن۔ اَسہِ چھِ بیٚیہِ تہِ، اَسہِ چھِ واریاہو لوٗکو کٲشرِس منٛز واریاہ کٲم کٔرمٕژ۔ تہٕ آز چھِ اَسہِ رینا صٲب تہِ سۭتۍ، ایم کے رینا جی۔ تہٕ یِم تہِ چھِ کلاسز نِوان، یہ کلاسز لیتے ہیں کشمیری کے۔ تو اس کے بعد اگر آپ چاہتے ہو تو آپ رینا صاحب کے کلاسز میں جوائن کر سکتے ہو۔ تُہۍ ہیٚکِو رینا صٲبٕنۍ کلاسز جوائن کٔرِتھ۔ اَسہِ چھِ شاردا لِپی تہِ لیکھناوان، کور شاردا ٹیم بھی ہے، جو کہ شاردا لپی، جو ہمارے کشمیر میں اسکرپٹ تھا، ہم نے ایک بار اس کے بارے میں بھی بات کیا تھا۔ تو تُہۍ ہیٚکِو تَتہِ تہِ ہیٚچھِتھ، تِم تہِ چھِ کلاسز کنڈکٹ کران۔ تہٕ بہٕ چھَس چاہان کہِ تُہۍ گٔژھِو واریاہ بٔڑۍ سکالر، واریاہ بٔڑۍ نفر، واریاہ بٔڑۍ عہدس پٮ۪ٹھ واتٕنۍ تہٕ سانہِ کمیونٹی تہٕ سٲنِس دیشس گژھِ تۄہہِ پٮ۪ٹھ واریاہ پراؤڈ آسُن۔ بہٕ چھَس مانان تُہۍ چھِو سٲری، تُہۍ چھِو فیوٗچر سکالرسٕے۔ مہارا۔ ہاں بیٹا۔ مہارا، ییٚلہِ بہٕ ٲسٕس لۄکُٹ کوٗر، بہٕ ٲسٕس صرف کٲشِر پٲٹھۍ کَتھ کَران۔ دِم ترٛیش یِتھ پٲٹھۍ بہٕ ٲسٕس کَتھ کَران۔ ہاں، واریاہ جان، واریاہ جان۔ بہٕ ٲسٕس نہٕ ہِندی پٲٹھۍ کَتھ کَران کینٛہہ۔ اچھا، پَتہٕ کیٛازِ کوٚرُتھ، مٔشرووُتھ کٲشُر تیٚلہِ؟ مہارا، بہٕ ٲس بوزان میون پیرنٹس ہُنٛد کتھ باتھ کٲشِر پٲٹھۍ، تہٕ بہٕ تہِ ٲس ونان کٲشِر پٲٹھۍ۔ ہاں، ایگزیکٹلی۔ یہِ چھُ پیرنٹس اگرے کتھ کرن، أسۍ اگرے 100% تہِ دِنٕچ کوٗشِش کرو، توتہِ تُہۍ ہیٚچھِو خٲلی 10 یا 20%۔ اگر تُہنٛدۍ پیرنٹس، یُس تۄہہِ گرس منٛز ماحول چھُ، سُہ چھُ 80% افیکٹ کران، رائٹ؟ تمیُک افیکٹ چھُ واریاہ زیادٕ آسان۔ اس لیے چھُ تۄہہِ پننٮ۪ن پیرنٹن ونُن، اگر تِم غلطی سان تہِ ہندی یا انگلش پٲٹھۍ کرن گرس منٛز کتھ یا ڈائننگ ٹیبلس یُتھُے بتہٕ کھٮ۪وان چھِ، تِمن چھُ ونُن، نہ پاپا، اسہِ سۭتۍ کٔرِو کٲشِر پٲٹھۍ کتھ، مما، اسہِ سۭتۍ کٔرِو کٲشِر پٲٹھۍ کتھ۔ أتی تگِوٕ تۄہہِ تہِ تِہِنٛدِ کھۄتہٕ اصل کٲشِر پٲٹھۍ کتھ کرٕنۍ، چھُنا؟ یہِ چھِنا اَسہِ پنٕنۍ زبان، أسۍ کیٛازِ چھِ مٔشراوٕنۍ یہِ؟ أسۍ کرو اتھ منٛز کتھ، چھُنا؟ چلو ٹھیٖک چھُ۔ اچھا، آز سوزو أسۍ تۄہہِ سارنٕے پارٹِسِپیشن سرٹِفِکیٹ تہِ، الیکٹرانِکلی ہی سوزو۔ تہٕ اگرے کٲنٛسہِ شُرِس میلہِ نہٕ تہٕ سُہ کٔرِن اَسہِ میسیج۔ تہٕ آز شامن تام گژھِوٕ تۄہہِ سرٹِفِکیٹ واتٕنۍ، ٹھیٖک چھا؟ تہٕ آز ٲسۍ شاردا پیٖٹھس منٛز تہِ تِمن دِوان سرٹیفکیٹ، تہٕ آز دِمو أسۍ تہِ تۄہہِ سرٹیفکیٹ۔ چلو، مےٚ چھُ یُتُے وَنُن تہٕ تۄہہِ واریاہ واریاہ شُبھ کامنائیں سانہِ طرفہٕ۔ تہٕ تۄہہِ بھگوان تھاوُن اورزوٗ، لٔسِو، خۄش روٗزِو تہٕ سٲنِس سماجس تہٕ سٲنِس دیشس، پننِس گرس، سارنٕے، سٲری گژھن تۄہہِ پٮ۪ٹھ پراؤڈ آسٕنۍ۔ اوکے۔ Very good. تۄہہِ سارنٕے چھُ میانہِ طرفہٕ تہِ نمسکار تہٕ آشیرواد۔ بہٕ چھُس یژھان یِم بچہِ اَسہِ وٕنکیٚنَس ییٚتٮ۪ن چھِ، تِم ہٮ۪کنا پننٮ۪ن پیرنٹن یتھ میٖٹِنٛگ منٛز أنِتھ ییٚتٮ۪ن برونٛٹھ کَنہِ، سو that بہٕ تہِ کرٕ تِمن سۭتۍ کتھ۔ اگر کانٛہہ شُرۍ، تُہۍ سٲری یِتھ پٲٹھۍ انجوٗ جی تۄہہِ ؤنِو، تُہۍ چھِو مزٕدار لۄکچار کہِ کٲشِر لینٛگویج ہٕنٛدۍ برینڈ ایمبیسڈر۔ اگر تۄہہِ پنُن پیرنٹ چھُو اتٮ۪ن، تُہۍ دٔپِوس مےٚ سۭتۍ بیٚہہ، کٲنٛسہِ تہِ، ہر کٲنٛسہِ بچس، سو that أسۍ کرو تِمن سۭتۍ تہِ آز کتھ۔ So nice. I can see Divansh جی کے پاپا آئے ہیں، یا لارینیا جی، بھویا جی، تو اپنے پاپا یا ممی دو میں سے کسی کو بھی، دکش جی، آپ اپنے پیرنٹس کو لائے۔ I can see Romit, آپ کی مما یا پاپا، تو جو بھی ہیں، آپ اپنے پیرنٹس کو لائیں۔ پننِس ممی یا ڈیڈی أنِوُن پانس سۭتۍ بیٚہناونہٕ۔ یِم چھِ مےٚ پنٕنۍ تھاٹس، تِمے چھُس بہٕ تۄہہِ سۭتۍ یژھان شیئر کرٕنۍ۔ اَسہِ سارنٕے چھِ پتہ کہِ سٲنۍ یہِ بھاشا یُس اَسہِ میٲنۍ مٲلۍ مےٚ گفٹ طریٖقس منٛز دِژمٕژ ٲس، یہِ واتناوہو بہٕ next generation. I think سٲری پیرنٹ چھِ یتھ کتھِ سۭتۍ مطمئن کہِ، اینڈ وۄنۍ أسۍ ساینٹِفِکلی تہِ وٕچھو، کمیونِکیشن کِتھ پٲٹھۍ چھِ دوٚیمِس تام، کِتھ پٲٹھۍ چھِ بیٛاکھ یہِ لینٛگویج پِک کران۔ یُس میون انُبھو چھُ یا the experience اَسہِ چھِ، یا تہِ چھُ سُہ یہِ لینٛگویج یُس تٔمِس بچس میلان چھِ، ییٚمہِ ساتہٕ سُہ بچہِ زٮ۪وان چھِ، تَمہِ پتہٕ تٔمِس مٲج دۄدس سۭتۍ لینٛگویج دِوان، تٔمِس مٲج کھیاونہٕ وِزِ لینٛگویج دِوان، ییٚمہِ ساتہٕ مٲج ساونہٕ وِزِ سُہ لینٛگویج منٛز کتھ کران۔ تو the point I am communicating, language چھِ بچس پننِس پیرنٹ تھرو میلان، تھرو تٔمِس سۭتۍ تہِ تیُتھُے انوارنمنٹ، یعنی تو گۄڈٕنیتھ میون امپورٹنٹ کتھ ٲس یِہوٚے، توے پیرنٹ اننُک کہِ اَسہِ چھَنہٕ بچن پرناوُن، اَسہِ چھِ پیرنٹن پرناوُن یہِ لینٛگویج۔ کیازِ کہِ غلطی چھِ اَسہِ، أسۍ دپان، ہا، یہِ سٲنۍ لینٛگویج کیازِ چھِ گژھان ژھٮ۪نہٕ؟ بِچور، اگر کانٛہہ لۄکُٹ بچہِ، یِم اَسہِ سٲری نُدبوٗنۍ تہٕ خۄشوٕنۍ بچہِ برونٛٹھ کنہِ چھِ، اگر 20 بچہِ چھِ یا 30 بچہِ چھِ، ییٚتہِ زٕ زٕ چھِ بِہِتھ، تہٕ أسۍ ونان، ہے، یہِ چھُنہٕ بولان یہِ کٲشِر یا کینٛہہ، بِچٲرۍ، أمۍ سٕنٛز چھَنہٕ کانٛہہ غلطی۔ غلطی چھِ ایز اے پیرنٹ، مطلب، اَسہِ چھُ ہیٚچھُن۔ ییٚلہِ بہٕ کرٕ صُبحن چہِ لٹہِ کِچنس منٛز کرِ مٲج یِہوٚے لینٛگویج، برٛیک فاسٹ ٹیبلس تام چھِ یِہوٚے لینٛگویج واتنٕے، ڈرایِنٛگ روٗمس منٛز تہِ چھِ یِہوٚے لینٛگویج پکناوٕنۍ، نیٚنٛدرِ وِزِ ییٚمہِ ساتہٕ سُہ شۄنٛگہِ تَمہِ ساتہٕ تہِ، یا تُلنہٕ ییٚمہِ ساتہٕ نیٚنٛدرِ تُلون تَمہِ ساتہٕ تہِ، ییٚمہِ ساتہٕ بۄنہٕ کنہِ پارکہِ منٛز گِنٛدنہِ والناوُن، تَمہِ ساتہٕ تہِ چھِ ییٚمِس یِہوٚے لینٛگویج منٛز کتھ کرٕنۍ۔ کیازِ کہِ یوٚتام یہِ فٔسٹ نرسری پتہٕ یا 3 وُہُر واتہِ یہِ بچہِ، یُس تہِ وۄنۍ اَسہِ کٲشرِ سماجس منٛز کانٛہہ تہِ بچہِ زیٚیہِ، 3 ؤرین تام چھِ یہِ لینٛگویجی تٔمِس دِنۍ۔ باقٕے لینٛگویج، اِنگلِش تہِ ہیٚچھو سُہ، ہِندی تہِ ہیٚچھِ سُہ، جرمن تہِ ہیٚچھِ سُہ، فرٛٮ۪نٛچ تہِ ہیٚچھِ سُہ۔ مگر we all have to be clear on this، اگر بہٕ لینٛگویج دِمہٕ تٔمِس، سُہ ہٮ۪کہٕ بہٕ یِمن 3 ؤرین یہِ لینٛگویج دِتھ، یہِ روزِ پتہٕ تٔمِس اَندٕ وَندٕ پوش۔ نہ پزِ یہِ، سُہ آیہِ نیچرلی۔ گوٚو یہِ اپرچُنِٹی چھِ واریاہس وٕنکیٚنس سٲنِس سماجن آلریڈی لاسٹ کٔرمٕژ۔ کیازِ کہِ تٔمِس گوٚو 3 وُہُر آلریڈی، 4 وُہُر بچہِ، تٔمِس چھُ کمپلسری وۄنۍ تتہِ اِنگلِش پرُن، تتہِ ما ہیٚکِو تُہۍ تٔمِس یہِ بیٛاکھ لینٛگویج پٔرِتھ؟ سو the thing, وۄنۍ چھِ زیادٕ پاپولیشن اَسہِ یُتھ مےٚ وٕچھان، سُہ چھِ اَمہِ ایج بوٚڑ گرُپ۔ اگر وۄنۍ تِمن کِتھ پٲٹھۍ ہٮ۪کو یہِ دِتھ؟ The thing is, اَسہِ چھِ سٮ۪ٹھاہ، سٮ۪ٹھاہ دانِشمند، سٮ۪ٹھاہ عٲلِم نفر سٲنِس سماجس منٛز، یِمو سٮ۪ٹھاہ کٲم چھِ کٔرمٕژ۔ Books are enough, content is too much, but But the problem یُس مےٚ تہٕ انجو جی ییٚلہِ أسۍ تھاٹ کران ٲسۍ، we were inspired by M K Raina sir, the work he is doing from last 30 years independently as a one person, single-handedly, and ییٚلہِ أسۍ وٕچھان سُہ کنٹینٹ، سُہ انبار پڑا ہے۔ وۄنۍ کیٛاہ اوس ڈِفِکلٹی؟ یہِ اوس نہٕ یہِ کنٹینٹ أکِس سِمپل طریٖقس منٛز، یا I can call it, یہِ چھُ ایز اے ٹوٗل اوس نہٕ یہِ یوٗز گژھان کینٛہہ۔ مےٚ تہٕ انجو، أسۍ چھِ دۄنوَے لینٛگویج خٲطرٕ، أسۍ اگر ؤنِو، we are zero, أسۍ چھِ 0% پانہٕ نالیجبل، because أسۍ چھِ دۄنوَے engineering back ground. The thing is, اَسہِ چھِ پانہٕ، أسۍ کُنہِ کُنہِ ساتہٕ اگر أسۍ بَچَس اوس دوٚیمِس سیشنَس پَرُن پٮ۪وان، we were اَکھ لینٛگویج خٲطرٕ ٲسۍ أسۍ رینا صٲبَس ژورِ لَٹہِ فون کَران، یِتھ پٲٹھۍ چھا۔ The thing is, اَسہِ چھِنہٕ ٹوٗلٕز، اَسہِ چھِنہٕ اوزارٕے تِتھۍ یہِ بَچَس پَرناوو۔ اَسہِ اگر کانٛہہ سیٖریٖز آف لۄکٕٹۍ لۄکٕٹۍ کینٛہہ آسہِ ہے، ٹیبلَس پٮ۪ٹھٕے آسہِ ہے، مین چیٖز چھِ، سپوز بہٕ لی تو ایگزامپل، ایپل چھِ پرناوُن، اَتھ سۭتۍ چھِ ساؤنڈ دِنۍ۔ یُس مزٕدار لۄکچار چھِ، اَسہِ کوٚر یِہوٚے اکھ سارٹ آف اِنوینٹ ؤنِو یا یہِ ایپلاے کوٚر۔ اَسہِ أنۍ پکچرز، أمِس بچس دوٚپ، ہسا یہِ چھی پوٚنٛز، یہِ چھی برٛور، یہِ دیُتُس سانگس سۭتۍ، کوٚرُس کنیکٹ۔ پتہٕ ٲسۍ، so this was a tool which we have tried. اَتھ منٛز چھِ واریاہ اِمپروٗمٮ۪نٛٹ ضوٚرَتھ۔ یہِ اوس اَکھ مادھیم بنومُت اَسہِ، یُس بَچہِ اَتھ، تٔمِس وۄنۍ سٹوری سۭتۍ گوٚو کنیکٹ، یا بٲتھ سۭتۍ گوٚو کنیکٹ، یا کُنہِ کویزٕ سۭتۍ گوٚو کنیکٹ۔ یِم بَنٲے اَسہِ لۄکٕٹۍ لۄکٕٹۍ ٹوٗل۔ لینٛگویج چھَنہٕ کٕہٕنۍ تہِ، یِم تُہۍ دٔپِو، it is very difficult. اگر تُہۍ 10-15 ناوُن جُڑٲیِو، 10-15 پریپوزِشن جُڑٲیِو، 10-15 ؤربس جُڑٲیِو، پتہٕ چھِ تِمن اِکوَٹہٕ رلاوٕنۍ آرام سان چھِ۔ The thing چھِ، بنے لینٛگویج، پتہٕ یوٗتاہ اَتھ، أسۍ وَنو ایٚگزرسایز کرو یا اِمپلِمٮ۪نٛٹ کرو یا ڈرٛلز کرو، آٹومیٹِکلی اگر سانچی وٕچھو، لارین، اَسہِ چھِ وٕنکیٚنَس بھاویا، یِم چھِ ایٚمبیسڈٲرس۔ تَوَے چھُسو وَنان، تُہۍ چھِو ایٚمبیسڈر۔ اگر کٲنٛسہِ گَرَس منٛز، کٲشِر بَٹَس منٛز بَچہِ چھِ زٮ۪وان، تٔمِس گژھِ تَمے ساتہٕ وَنُن، أمِس ہسا چھُ ساروی کھۄتہٕ بوٚڑ گِفٹ یہِ پَنٕنۍ لینٛگویج دِنۍ۔ سو تۄہہِ سارنٕے چھُ میون یِہوٚے نِویدن، تہٕ یہِ چھِ پَکناوٕنۍ برونٛٹھ۔ دوٚیِم کَتھ، بیٚیہِ لینٛگویج ہیٚچھِ کُس؟ اَتھ منٛز چھِ مےٚ باسان، اَتھ چھِ ژور پرکارٕکۍ، four types of people. یا تہِ گژھِ آسٕنۍ درد، أمِس گژھِ آسٕنۍ دگ۔ اَسہِ سارٹ آف میٖن کہِ یُس وٕنکیٚنَس أسۍ وٕچھان چھِ، یَتھ میٖٹِنٛگ منٛز تہِ جویِن چھِ گٔمٕتۍ یا یِتھ پٲٹھۍ واریاہَن جایَن لوٗکھ ییٚتہِ کٲم کَران چھِ، تٔمِس چھِ پانَس دِلَس منٛز درد، تیٚلہِ چھِ ہٮ۪کان لینٛگویج پٮ۪ٹھ، بیٚیہِ چھُس تٔمِس لَو ٹُوٲرڈٕس that. دوٚیِم کَتھ، کانٛہہ چھِ دَپان سپرِچُوَلٹی، ہسا بہٕ ہسا پَرٕ ہا لل دٮ۪د، بہٕ ہسا پَرٕ ہا نٲدِم جی، بہٕ ہسا پَرٕ ہا کینٛہہ، سُہ چھُ ہیٚچھان۔ ترٛیٚیِم کَتھ چھِ، کانٛہہ دَپہِ بہٕ بَنہٕ ہا professional in Kashmiri language because he wants to make a career out of this. Now, from اَسہِ چھِ یہِ پَنٕنۍ زٮ۪و، اَسہِ خٲطرٕ چھِ اَسہِ لَو، اَسہِ چھِ پین، مگر یہِ درد، یَتھ دردَس منٛز چھِ اَسہِ کینٛہہ ٹوٗلٕز ضوٚرَتھ، ییٚمہِ سۭتۍ یہِ ہیٚچھو أسۍ۔ چاہے اَسہِ پیٚیِن انگریزی زبانہِ ہُنٛد، اَسہِ کیٛازِ کوٚر یَتھ، یُس اَسہِ یہِ مزٕدار لۄکچار، یَتھ منٛز چھِ أسۍ ہِندی تہِ کَران، کیٛازِکہِ مجبوٗری چھِ۔ اگر نہٕ أسۍ دوٚیمہِ لینٛگویج سہارٕ نِمو، ہٮ۪کو نہٕ سوٗنٛچِتھ۔ وۄنۍ کَرٕ بہٕ اینڈ یَتھ پٮ۪ٹھ، my point is, we, me and Anju, whatever content we have created from last 6 months, اگر کانٛہہ پیرنٹ، تٔمِس چھِ سپوز اکھ چھَس پۄپھتٕر بیٚنہِ، بیٛاکھ چھَس ماستٕر بیٚنہِ، بیٛاکھ چھَس مامتٕر بیٚنہِ، اگر یِمے پانٛژھ پٔرِوار جُڑن، پانٛژھ نفر گٔین، ہفتس منٛز کرن تِم پانہٕ ؤنۍ تہِ اکھ میٖٹِنٛگ، دَپَس تٔتھی منٛز ہٮ۪کن یِمن بچن لینٛگویج دِتھ۔ So we will provide all type of assistance. یہِ اَسہِ یَتھ منٛز پلیٹ فارم کریٹ اوس کوٚرمُت، کلاس روٗم یا کِتھ پٲٹھۍ سبمِشن چھِ، یا کُنہِ جایہِ چھِ کانٛہہ سوسایٹی منٛز روزان، تَتہِ چھِ 5-10 family. Tools can be, the tool is the important thing which I want to convey here. That's what I have to say. Now the floor is, I will just give request Raina sir to talk at least 5-10 minutes here, and then we all can have opportunity to express ourselves. یِمن تہِ یا کوٗشِش کران چھِ، کیٛازِ کہِ اَسہِ تہِ چھِ اِنگلِش نیران، اَسہِ چھِ ہِندی نیران۔ The reason is environmentally چھِنہٕ کینٛہہ۔ اَڑٮ۪ن گرن منٛز چھِ بچس منٛز مول تہِ کٲشُر بولان، مٲج تہِ کٲشُر بولان، دادا تہِ کٲشُر بولان، دادی تہِ۔ تہِ کٔرِتھ چھُ لۄکُٹ بچہِ ہِندی بولان۔ یہِ چھِنہ سٲنۍ یہِ وِڈمبنا کہِ أسۍ چھِنہٕ اَتھ منٛز یہِ درد سمجھان کینٛہہ۔ یہِ چھُ کانشسلی اکھ سٹیپ۔ یہِ چھُ کانشسلی کرُن۔ نیری انگلش، نیری ہندی، مگر کانشس۔ رینا صاحب، over to you. Thank you. Thank you, thank you Bharat ji. Thank you. نمسکار سارنٕے۔ بہٕ چھُس ایم کے رینا بامبے پٮ۪ٹھٕ۔ بھارت جی، تُہُنٛد شُکریہ مےٚ برونٛٹھ کُن اننہٕ خٲطرٕ۔ کٲشِر زبان چھِ بڑٕ مُشکِل زبان۔ یہِ بولنُے چھُ مُشکِل۔ سمجھ تہِ چھَنہٕ یہِ سہل سہل یِوان، ییٚلہِ کَتھ أسۍ کران چھِ۔ مگر اکھ نشہٕ چھُ، یہِ نشہٕ چھُ یہِ کہِ یہِ زبان ہیٚچھو تہِ، کٲشُر بولو تہِ۔ اکھ لۄکُٹ اکھ، زٕ بند ٲسۍ مےٚ لیٖکھمٕتۍ اتھ پٮ۪ٹھ، یُس زن جنرل شُرٮ۪ن ہٮ۪کو ؤنِتھ، شُرٮ۪ن کیٛاہ، مطلب تِہنٛدٮ۪ن پیرنٹن تہِ۔ شُرٮ۪ن چھُنہٕ تیوٗتاہ قصوٗر، یوٗتاہ زن پیرنٹن چھُ۔ دپان، تعلیٖمہٕ فرہنٛگ گٔژھٕم دِل منٛگان چھُ۔ فرہنٛگ تعلیٖم گٔے نیٚبرِم تعلیٖم، یوٗروپین تعلیٖم، یعنی انگلشس منٛز آسہِ یا بیٚیہِ کُنہِ فرنچس منٛز آسہِ، سۄ گٔے فرہنٛگ تعلیٖم۔ تعلیٖم فرہنٛگ گٔژھٕم دِل منٛگان چھُے۔ تۄہہِ چھا آواز میٲنۍ یِوان؟ تعلیٖم فرہنٛگ گٔژھٕم دِل منٛگان چھُے، ژےٚ انگریزی، جرمن، سپینش تگان چھُے۔ اَتہِ چھِ واریاہ بچہِ ییٚتہِ تہِ اَسہِ نِش تہِ، یِم زن German, Spanish, English extra classes کران چھِ۔ تور چھِ بڑٕ شوقہٕ سان گژھان۔ اکھ کلاس تہِ گژھِ نہٕ مِس گژھُن۔ ہیو ترٛاو تا وۄنۍ أزیُک کلاس، کینٛہہ نہ چھُ، نہ نہ مہرا، پتہٕ کتہِ ہیٚچھِ وۄنۍ؟ یہِ چھُ تِمن شُرٮ۪ن تہِ تتھ کُن سُہ نشہٕ تہٕ تِہنٛدٮ۪ن پیرنٹن تہِ۔ مگر اگر کٲشُر کلاس ونوکھ، تتھ کُن وٕچھ مےٚ پراچِس پھیران۔ دپان، تعلیٖمہٕ فرہنٛگہِ گٔژھٕم دِل منٛگان چھُم، ژےٚ انگریزی، جرمن، سپینش تگان چھُے، ونے ہیٚچھ تہٕ کٲشُر، یہِ وۄندس لگان چھُے۔ تھوٚکُس نا بہٕ وۄنۍ وۄنۍ۔ وۄندس لگُن گوٚو، امہِ سۭتۍ چھُ دِلس اکھ چوٹ لگان۔ ہے، ژٕ کُس چھُکھ یارٕ کٲشُر؟ ژےٚ کیٛاہ تتھ چھُم نہٕ تگان؟ ادٕ وۄنۍ کُس PhD چھُ پتہٕ اتھ منٛز کرُن؟ یہِ چھِ جنرل آرگیومنٹ آسان۔ اسہِ منٛز چھِ واریاہ یِم زن نیٚبرِمٮ۪ن مُلکن منٛز چھِ روزان، ییٚتہِ نہٕ، بہٕ چھُس بمبے منٛز روزان، مےٚ چھِنہٕ اتہِ ہاکھ تہٕ سۄژل بنان کینٛہہ۔ مےٚ اگر انناوُن آسہِ، بہٕ چھُس کٔشیٖرِ یا جیٚمہِ پٮ۪ٹھ انناوان۔ مگر باقین مُلکن منٛز تہِ اگر تۄہہِ ونو ہاکھ تہٕ سۄژل چھو أکِس جایہِ میلان، سُہ چھُ 25 کِلوٗمیٖٹر دوٗر۔ ٹیکسی کٔرِتھ گٔژھِو تہٕ ہاکھ تہٕ سۄژل أنِو۔ اَسہِ چھُ یاد، ییٚتہِ بمبے منٛز چھِ کشپ بھونس منٛز اکھ پوٗنا پٮ۪ٹھ نفر انان ہاکھ تہٕ سۄژل۔ لوٗکھ چھِ 50-50 کِلوٗمیٖٹر پٮ۪ٹھ دوان تَمہِ دۄہ سُہ ہاکھ تہٕ سۄژل رٹنہٕ خٲطرٕ۔ اگر سۄ درٛوٚجی آسہِ، اگر اکھ ؤتھٕر سۄ 100 رۄپیَس دِیہِ، لوٗکھ ہٮ۪ن، کیازِ یہِ چھُ نشہٕ۔ یِتھے پٲٹھۍ گژھِ کٲشِر زبٲنۍ ہُنٛد تہِ نشہٕ آسُن۔ اگر أسۍ کٲشِر زبٲنۍ ورٲے ہٮ۪کو روٗزِتھ، ہاکھ تہٕ سۄژلہِ تہِ ورٲے تہِ ہٮ۪کو روٗزِتھ۔ تتھ کیازِ چھِ أسۍ پٔٹِکیوٗلر کھٮ۪نس چٮ۪نس؟ مےٚ ہسا چھُ یہِ کٲشُر تھاوُن برقرار، کیازِ مےٚ چھُ روغن جوش تگان بناوُن، دمولوٗ تگان بناوُن۔ مگر کٲشِر کتھ یُتھُے ونو، تیُتھُے چھس پرٛژھ پھیران۔ So let us do something about it. اَسہِ پَزِ سارنٕے پننٮ۪ن بچن تہِ کٲشُر ہیٚچھناوُن، کٲشِر پٲٹھۍ کتھ کرٕنۍ۔ اگر أسۍ کٲشِر پٲٹھۍ گرس منٛز کتھ کرو، بچہِ تہِ ہیٚچھِ۔ وۄنۍ چھُ اتھ سۭتۍ چھُ بیٛاکھ اکھ ڈِفکلٹی بھارت جی، کہِ یِم بچہِ چھِ سکوٗلن منٛز پران، مےٚ چھُ گرینڈ سن، یِم چھِ سکوٗلس منٛز ہِندی پرناوان، اِنگلِش پرناوان، مراٹھی پرناوان۔ أمِس چھُ ضروٗری پرُن، کیٛازِ تتھ منٛز چھُس امتحان دیُن۔ وۄنۍ اگر بہٕ تٔمِس وَنو کٲشُر، بہٕ دَپہٕ، "میں کتنا پڑھوں؟" اتھ چھُ اکھ علاج، ژھوٚٹ علاج۔ اگر کٲنٛسہِ گرس منٛز نانۍ تہٕ بُڈبب چھُ، گرس منٛز چھُ یا ماتامالس منٛز چھُ، از چھِ ٹیلیفون پٮ۪ٹھ کتھ سپدان، از چھُنہٕ ضروٗری کہِ برونٛٹھ کنی گژھِ آسُن، مگر اگر برونٛٹھ کنہِ تہِ آسہِ، سُہ گوٚو زیادٕ جان۔ نانۍ تہٕ بُڈبب گژھِ بچس سۭتۍ کٲشِر پٲٹھی کتھ کرٕنۍ۔ باقٕے مول موج کرِ ہِندیَس منٛز تہٕ اِنگلِشَس منٛز، کیٛازِ بچہِ چھُ ہیٚچھناوُن باقٕے زبٲنۍ تہِ۔ نانۍ تہٕ بُڈبب گٔژھ کٲشِر پٲٹھی أمِس سۭتۍ کتھ کرٕنۍ۔ تٔمِس گژھِ بچس ترُن فِکرِ کہِ نانہِ تہٕ بُڈببس چھُنہٕ کٲشُر ورٲے بیٚیہِ کِہیٖنۍ تگان، تِمن چھُنہٕ سمجھے یِوان۔ سو یہِ فارمولا کٔر اَسہِ واریاہن جایَن اڈاپٹ، یہِ چھُ سکسیسفل۔ نانۍ تہٕ بُڈبب چھِ خۄش گژھان کہِ بچہِ چھِ تِمن سۭتۍ کتھ کران یا تِہُنٛد چھُ ہیٚچھان۔ نمبر دوٚیِم چیٖز چھُ، اگر زن ہیٚچھناونہٕ ورٲے، کلاسہٕ ورٲے تہِ ہیٚکہِ بچہِ ہیٚچھِتھ، اگر زن پیرنٹس پانہٕ ؤنۍ کٲشِر پٲٹھۍ کتھ آسن کران، تو آسہِ بوزان۔ اتھ چھُ لۄکُٹ ایگزامپل اکھ، سٲنۍ بچہِ یِم زن لۄکٕٹۍ چھِ، 2 وُہٕرۍ، 3 وُہٕرۍ، 4 وُہٕرۍ، یِم زن گرس منٛز آسان، تِمن چھُنہٕ کٕہٕنۍ کلاس آسان، تِم چھِ یہِ تۄہہِ ہِندی یا اِنگلِش چھِو بولان، سُے پِک اپ کران۔ اگر تۄہہِ وارٕ سٔنِو، 3 وُہُر، 4 وُہُر بچہِ چھُ گرامر کریکٹ بولان، سُہ چھُنہٕ گرامرس منٛز کٕہٕنۍ غلطی کران۔ ژٕ چھُکھ تہٕ ژٕ چھکھ، برابر ایگزیکٹلی بولان۔ تٔمِس کٔمۍ ہیٚچھنو گرامر؟ کٲنٛسے نہٕ۔ سُہ چھُ یُس زن پیرنٹس پانہٕ ؤنۍ بولان، سُہ چھُ سُے پِک اپ کران تہٕ اینالایز کران۔ مےٚ ووٚن اَکہِ دۄہ میٲنِس بچس، "میں نہیں مانوں گی۔" دوٚپُن، "آپ کیا عورت ہو؟" یِتھے پٲٹھۍ چھُ، اگر أسۍ کٲشِر پٲٹھۍ بچس ٹھیٖک کتھ کرو، تہٕ سُہ ہیٚچھِ وارٕ وارٕ، وارٕ ٹایم لگٮ۪س، مگر ہیٚچھِ۔ So let us do something about it. اگر کٲنٛسہِ کینٛہہ پرٛژھُن چھُ، کانٛہہ سوال چھُ، بہٕ چھُس تیار جواب دِنہٕ خٲطرٕ۔ Thank you مہرا، وۄنۍ چھِ، thank you مہرا، رینا سر۔ کٲنٛسہِ چھِ اگر کینٛہہ پرٛژھُن تہٕ۔ Anyone if has any questions? Otherwise بہٕ وَنہٕ اشوک جی مُنشیَس، اگر تِم وٕنکیٚنَس چھِ تہٕ تِم، if he wants to share something, we have. Otherwise پَتہٕ کَرو یہِ اوپن سارنٕے خٲطرٕ۔ بیٚیہِ وَنو اَکھ۔ ہیلو۔ ہاں جی۔ ہاں، منشی sir, would you like to add something that Munshi sir? نہ، مےٚ باسان یہِ رینا صٲبن ووٚن نا، یہِ رینا صٲبن ووٚن اکھ بڑٕ امپورٹنٹ اکھ میسیج کہِ یِم زن گرینڈ پیرنٹس اگر گرس منٛز آسن، تِمن پزِ ڈِکلیرٕے کرُن، اور they should behave کہِ تِمن چھُنہٕ تگانٕے کٲشرِ بغٲر کینٛہہ۔ That is the best formula which I have also experienced. سۄے چھِ اکھ فارمولا۔ مگر أسۍ کیٛاہ چھِ گژھان، اَسہِ چھِ گرینڈ پیرنٹس چھُ شوق گژھان أسۍ کرہو وۄنۍ انگریزی بچس سۭتۍ، یا کرہو ہندی پٲٹھۍ، نتہٕ کرہو ڈوگری پٲٹھۍ۔ سُہ چھُ غلط گژھان۔ اینڈ اَسہِ گژھِ وٕچھُن، اکھ امپورٹنٹ چیٖز چھُ، پرٛٮ۪تھ کٲنٛسہِ پیرنٹن پزِ سمجھُن، ییٚمہِ ساتہٕ أسۍ بیٚیہِ کُنہِ فارِن کنٹری منٛز چھِ گژھان، امریکہ گٔژھتو تُہۍ یا انگلینڈ گٔژھتو، اگر تتہِ سپوز أسۍ کرو ییٚتہِ آندھرہٕچ کتھ، اگر تتہِ تیلگو فیملی آسہِ کانٛہہ، you will never see them، گرس منٛز چھُنہٕ سوالٕے کہِ تِم کرن تیلگو بغٲر کانٛہہ کتھ۔ تِمن چھُ کھٮ۪ن چٮ۪ن تہِ تیلگو سٹایل، تِمن چھُ آسان پنُن کھٮ۪ن چٮ۪ن تہِ آسان پنُن پرفیکٹ ییٚتہِ اینڈ تِمن چھِ لینگویج آسان 100%، not کہِ تِمن چھنہٕ تگان انگریز کرُن، تِمن تگان انگریز زیادٕ جان کرُن، مگر گرس منٛز چھِ تِم 100% تیلگو کران۔ And this I have seen in Bengalis، بنگالین چھُ آسان تِتھے کٔنۍ، تیلگوَن چھُ آسان، کنڑ والٮ۪ن چھُ آسان، ملیالین چھُ آسان، بالکل چھِنہٕ تِم، تِم چھِ ڈِسلایک کران اگر تِمن بیٚیہِ کانٛہہ لینگویج کرِ، بیٚیہِ چھِ تِم مِکس گژھان پتہٕ پانہٕ۔ اَسہِ چھُ یہِ بوٚڑ، اَسہِ چھُ یہِ عادت گوٚمُت، کٔشیٖرِ پٮ۪ٹھٕے اوس اَسہِ عادت۔ اَسہِ ٲسۍ یِم کٔشیٖرِ پٮ۪ٹھ ٲسۍ یِوان، یِم اَسہِ فیملیٖز آسان نٮ۪برٕ آسان سیٹلڈ، تِم بَچہِ ٲسۍ تِم یِوان تہٕ شروٗع گوٚو تٔتی پٮ۪ٹھ۔ یِم ٲسۍ کینٛہہ فیملیٖز ٲسۍ گۄڈَے یِم زَن تَمہِ قٕسمٕکۍ، تَمہِ زمانہٕ 90 برونٛٹھ تہِ ٲسۍ درٛامٕتۍ، مایگرنٹ ٲسۍ آر ڈِسپلیسڈ ٲسۍ۔ تہٕ تِم بَچہِ ییٚلہِ کٔشیٖرِ ٲسۍ یِوان، پنٛنٮ۪ن سانٮ۪ن بَچَن سۭتۍ ٲسۍ گژھان اِنٹریکٹ، تِم ٲسۍ کَران ہِندی یوت۔ پَتہٕ اوس گژھان سانٮ۪ن زَنانَن یا سانٮ۪ن ماجَن اوس باسان، ہو، میٛٲنِس بَچَس چھُنہٕ ہِندی تَگان۔ ٲسۍ تِم کَران سُہ ٹوٗٹا پھوٗٹا ہِندی، یوٚتام اَتھ ترٛٹھ پیٚیہِ، سُہ گوٚو وٲران، سۄ لینگویجی گٔے ختم۔ سو یہِ چھُ یُس زَن رینا صٲبَن دیُت نا نۄسخہٕ کہِ گرینڈ پیرنٹن پَزِ کَرُن ڈِکلیئر کہِ أسۍ ہسا چھِ، we are ignorant about any other language. سُہ چھُ اکھ بیسٹ طریٖقہٕ اَتھ کرنَس۔ بیٚیہِ چھُ پیرنٹ تہِ پَنُن اِنٹرسٹ لگاوُن۔ اگر تِم یَژھن بَچَس چھِ لینگویج دِنۍ، تِمن چھُ اِنٹرسٹ کَرُن کریٹ۔ تِمن چھُ، أکیٛاہ چھُ شاردا ریڈیو چھُ آز کل چلان نیٹس پٮ۪ٹھ۔ صُبحنَس چھُ، اگر بَچہِ کَرِ نہٕ اِنٹرسٹ کریٹ، تٔمِس تھوو زبردستی لگٲیِتھ شاردا ریڈیو لگوو گنٹس یا أڑِس گنٹس۔ یہِ چِترہار یا باقٕے پروگرام چھِ أسۍ وٕچھان، انڈین آیڈل، یہِ تہِ لگوو أڑِس گنٹس۔ تتھ منٛز چلہِ کینٛہہ نتہٕ کتھ باتھ چھِ چلان۔ So that creates interest. بیٚیہِ یِہوٚے نِنۍ کُنہِ پروگرامس نِنۍ یا کینٛہہ کرُن یا بٲتھ گرس منٛز لاگُن، that is, سُہ چھُ مےٚ باسان رینا صٲب، یُس زن تُہُنٛد سُہ نۄسخہٕ چھُ، that is the best way. بیٛاکھ کرٕ ہا بہٕ ایڈ تتھ منٛز، اگر تُہۍ بچہِ ہیٚکہِ گۄڈٕنیتھٕے سٹارٹ کٔرِتھ اکھ، زٕ، ترٛےٚ، ژور گِنتی سۭتۍ۔ گِنتی خٲطرٕ چھَنہٕ تٔمِس کانٛہہ لینگویج ہیٚچھِنۍ ضوٚرَتھ۔ اکھ، زٕ، ترٛےٚ، ژور۔ اتھ چھُ بیسٹ طریٖقہٕ چھُ اتھ، زیُٹھ کرِ أمِس لۄکٹِس بچس تھپھ، اگر تٔمِس دوٚیمِس پورس یا ترٛیٚیمِس پورس چھُ کھسُن، یہِ چھُ ہیرو کِنۍ کھسُن۔ یُتھُے زیُٹھ گۄڈٕنیُک قدم تھاوِ گۄڈٕنِکِس پٲرِس پٮ۪ٹھ، تَمہِ ساتہٕ وَنہِ اکھ، شُرِس بولناوِ اکھ، پتہٕ زٕ، پتہٕ ترٛےٚ، پتہٕ ژور۔ اگر سُہ دۄہس منٛز دۄیہِ لٹہِ یہِ پرِ، اکہِ ہفتہٕ پتہٕ آسہِ تٔمِس کمپلیٖٹ گرٛنٛد یِوان 20 تام۔ اتھ چھُنہ مہرا رینا صٲب یی گوٚمُت، اتھ چھِ انفارچُنیٹلی رینا صٲب ہی گرینڈ پیرنٹ چھِنہٕ سٲری۔ That is the problem. اتھ گژھن ایٹ لیسٹ 50% رینا صٲبٕنۍ ہی بنٕنۍ grand parents, then it will work. Munshi صٲب، مےٚ چھُ اتھ منٛز اکھ چیٖز ایڈ کرُن۔ واریاہ پیرنٹ کینٛہہ یِمو زن مےٚ سۭتۍ کتھ کٔر، تِمو ووٚن کہِ اَسہِ اوس مَنَس منٛز یہِ کہِ سانٮ۪ن شُرٮ۪ن گژھِ کٲشُر تَگُن، مگر اَنفارچُنیٹلی اٮ۪نوایرمنٹ اوس نہٕ کینٛہہ۔ تہٕ أسۍ ٲسۍ کَران کوٗشِش، مگر تِم ٲسۍ نہٕ واپَس پھِران کینٛہہ۔ تہٕ مگر وۄنۍ یُتھُے یہِ پروگرام گوٚو، تِہنٛدِ کھۄتہٕ زیادٕ ہیوٚچھ اَسہِ۔ اَسہِ چھُ یہِ کانشیسلی، مطلب، زٲنِتھ مٲنِتھ کَرُن۔ یہِ نہٕ کہِ أسۍ کَرو ہِندی یا انگریزی یا کٲشُر مِکس تہٕ پَتہٕ ہیٚچھِ سون شُر کَتھ کَرُن۔ تِتھ کٔنۍ نہٕ۔ وۄنۍ چھِ أسۍ سپیسفکلی تِمن وَنان، نہ سا گوٚبرا، ژےٚ کٲشُر تہِ تَگان چھُے، کٲشِر پٲٹھۍ کَر کَتھ۔ مطلب، پیرنٹ تہِ ییٚلہِ تھوڑا کانشیس گژھِ نا، یہِ چھُ واریاہ ایزی، یہِ چھُنہٕ تیوٗتاہ ڈِفِکَلٹ۔ یِتھ کٔنۍ اَسہِ یَتھ منٛز پروگرامَس منٛز پلان تہِ اوس کوٚرمُت کہِ، مطلب، بٲتھ تھاوو، کویِز تھاوو، وِجوَلایزیشَن تھاوو زیادٕ، سو that شُرٮ۪ن گژھِ ماینڈَس منٛز پانَے یِم چیٖز اَژٕنۍ۔ وۄنۍ زَن چھِ کٲنٛسہِ تہِ شُرِس اگر أسۍ پرٛژھو، نَدُر کیٛاہ گوٚو، تٔمِس چھِ پَتہ۔ لیٚدٕر ژامَن کیٛاہ گٔے، وۄزٕج ژامَن کیٛاہ گٔے، روغن جوش کیٛاہ گٔے، سُہ چھُ پَتہ سارنٕے شُرٮ۪ن۔ یِم ناو زانان، کیٛازِکہِ we cherish these things. We love to eat all these things. مگر یِتھے کٔنۍ چھِ اَسہِ سارنٕے پیرنٹن، گرینڈ پیرنٹن اکھ زوٚن دیُن، بابا، اَسہِ چھِ پنٕنۍ زبان برابر برقرار تھاوٕنۍ۔ تِم تہِ کرن کوٗشِش۔ مےٚ چھُ انجو جی، مےٚ چھُ بڑٕ یقیٖن کہِ اگر پیرنٹس پراپرلی، یِم زن تُہنٛدۍ ویڈیوز چھِ یِمن ییٖتٮ۪ن 20، 25 کلاسن ہٕنٛدۍ، اگر تِم ریئلی سُہ فالو کرن، أمِس آسہِ سُہ فایر آسہِ، یہِ گژھِ آسُن أنٛدرٕ، گژھِ سُہ جذبہٕ آسُن، مےٚ ہسا چھُ ہیٚچھناوُن بچہِ۔ گۄڈٕ گژھِ سُہ آسُن۔ گۄڈٕ چھُ آز کل یِم ینگ پیرنٹس چھِ آز کل، تِمن منٛز چھِ واریاہن یِمن نہٕ پانس تگان چھُ کٲشُر کرُن یا تِمن چھُنہٕ عادت روٗدمُت۔ مطلب، مےٚ چھِ پنٕنۍ بچہِ، تِم تہِ چھِنہٕ کران کٲشُر۔ دوٚپ، نینو، تِمن چھُ پتہٕ تگان کٲشُر، مگر کران چھِنہٕ۔ سو یہِ چھُ اَسہِ اکھ عادت، یہِ چھُ اَسہِ اکھ بڑٕ گنٛدٕ عادت لاریومُت، تہٕ which started with different reasons، مگر وۄنۍ چھُ ایٹ لیٖسٹ گژھان سُہ اکھ، بچہِ چھِ آز کل، ینگ پیرنٹس چھِ یژھان کہِ بچن گوٚژھ ہیٚچھِنۍ۔ کیٛاہ they see other communities کہِ تِم چھِ کران پانہٕ ؤنۍ پنٕنۍ لینگویج۔ بیٚیہِ چھُ یہِ بینِفٹ سارنٕے بچن خٲطرٕ۔ پگاہ ہٮ۪کن 10 نفرن تہِ سیکرٹلی کتھ کٔرِتھ۔ یہِ چھُ اکھ سیکرٹ ٹوٗل اکھ۔ مُنشی جی، سو، لہذا، اینڈ یُس زن تۄہہِ کیپسوٗل کوٚروٕ یِمن تیار، the way you are training them and یُس زن تۄہہِ باقٕے سٹیپ باے سٹیپ کرنو نا، that is the ideal thing اگر سُہ فالو یی کرنہٕ۔ پتہٕ چھِ رینا صٲب، یِم کرنکھ help, if some they are interested، یِم ہٮ۪کن جوین کٔرِتھ۔ مُنشی صٲب، مےٚ چھِ کلاس چلان، انٹرنیشنل کلاس، یَتھ منٛز کٲشُر ہیٚچھناوان۔ I know about it. ہاں۔ اوکے، اینڈ لارنیا چھِ ییٚتہِ، أمِس چھِ زیادٕ پتہ کیٛازِ سُہ چھُ تِم کلاس اٹینڈ کران۔ مےٚ چھِ تَتھ منٛز کینٛہہ سٹوڈنٹس یِم زَن بٔڑۍ چھِ، ایڈلٹس چھِ، تِم چھِ ساوُتھ انڈین۔ یِمن زَن ملیالم یا تیلگو یا تامل چھِ تِمن بیسکلی مدر ٹنگ۔ کریکٹ۔ تِم چھِ ہیٚچھان کٲشُر۔ کٲشُر کیٛازِ چھِ ہیٚچھان؟ کیٛازِ تِمن چھُ شوق ہیٚچھنُک۔ شوق کیٛازِ چھُ؟ اَتھ چھِ بیٛاکھ مجبوٗری تہِ۔ تَمہِ کِنۍ چھُ پَتہٕ شوق بَڑان۔ یِم چھِ یِم زَن شارداہَس منٛز پرٛٲنۍ مینوسکرپٹس چھِ، تِمن کران ٹرانسلیشن۔ یِمن چھِ سنسکرت تگان، یِم مےٚ نِش کٲشُر ہیٚچھان چھِ، یِمن چھُنہٕ کٲشُر، یِمن چھِ سنسکرت لینگویج تگان۔ سو یِم چھِ شاردا پران تہٕ تمیُک لیکھان پتہٕ سنسکرتس منٛز۔ وۄنۍ چھِ کینٛہہ شاردا سکرپٹ تِم تہِ یِمن منٛز کٲشُر لیٖکھِتھ چھُ۔ شارداہس منٛز چھُ کٲشُر لیٖکھِتھ۔ شاردا چھِ ہٮ۪کان یِم پٔرِتھ، مگر میٖنِنگ چھَکھ نہٕ پتہ کینٛہہ۔ فِکری ترٮ۪کھ نہٕ، کریکٹ۔ سو تِم چھِ مےٚ نِش کلاس اٹینڈ کران۔ اگر آپ ان کو دیکھو گے، شریدھر آلیک چھُ، مُروگن چھُ، یا انیتا چھِ، یا سدھارتھ چھُ، اگر تُہۍ تِہُنٛد کٲشُر بوٗزِو نا وٕنکیٚس، they have attended 9, 10 classes. اگر تُہۍ تِہُنٛد کٲشُر بوٗزِو، تِم چھِ لیکھان گۄڈٕ، پتہٕ چھِ لیکھنہٕ پتہٕ پران۔ ابھی ابھی شریدھر آلیک اور وہ دوسرے کا، مُروگن کا آیا ہے نا سُہ ویڈیو، جس میں انہوں نے یہ، یتھ منٛز زن مہجوٗر سُنٛد تہٕ بیٚیہِ دیٖنانہ نادِم سُنٛد زٕ پویمہٕ گٮ۪وِ۔ تُہۍ گٔژھِو حٲران، چھا نیٚبرِم ساوُتھ انڈین بولان۔ سو ییٚمہِ ساتہٕ کینٛہہ مجبوٗری آسہِ تہٕ شوق آسہِ، تَمہِ ساتہٕ چھُ ضروٗر اِنسان ہیٚچھان۔ یِہوٚے چھُ بس شُرٮ۪ن منٛز تہِ کریٹ کرُن، مٲلِس ماجہِ منٛز تہِ تھاوُن، مٲلِس ماجہِ تہِ پننٮ۪ن منن منٛز تھاوُن کہِ نسا اَسہِ چھُ یا یہِ چھُ 100% بچس خٲطرٕ چھُ مٲلِس ماجہِ انٹرسٹ کرُن، اینڈ پیرنٹن چھُ پنُن پانے انٹرسٹ کریٹ کرُن۔ اگر نتہٕ دپن وۄنۍ مۄکلیو، اَسہِ کیٛاہ چھُ کٔشیٖرِ کرُن، that is not the way to look into it. یِتھ کٔنۍ تۄہہِ کوٚروٕ یوٗتاہ انٹرسٹ دیُتوٕ، because basically بچن گژھِ نہٕ لارُن کینٛہہ۔ بِلکُل مہرا۔ مےٚ وُچھ یہِ، اَسہِ چھُ ییٚتہِ، if I don't know if you know him, if you know Rishik Dar اوس۔ You know, Rishik Dar was here in Hyderabad. Rishik, I know, I know. آ، تٔمۍ سٕنٛز لڑکی گژھِ وٕچھِنۍ، although she has grown up now in California. You must see how fluently she speaks Kashmiri. وٕچھو، ییٚمِس چھُ ناو شرٛیٖدھر آلیکھ۔ ییٚمِس چھُ ناو شرٛیٖدھر آلیکھ۔ He is a Kannada. یہِ چھُ کننڑ۔ أمۍ سُنٛد بوٗزِو، أمۍ گیو یہِ مہجوٗر سُنٛد۔ رحنا صٲب، تُہۍ ہیٚکِو نا یہِ ہیٚکِو شیئر کٔرِتھ؟ یہِ شرٛیٖدھر آلیکھ جی سُنٛد یہِ لِنک ہیٚکِو تُہۍ شیئر کٔرِتھ؟ بہٕ کَرٕ کٲم، بہٕ کَرٕ یہِ شیئر۔ رحنا صٲب، تُہۍ کٔرۍزیو مےٚ یہِ شیئر، بہٕ کَرٕ یَتھ مَزٕدار لۄکچارَس پٮ۪ٹھ یہِ آ، اوکے۔ Okay. So currently we will چلو، بھرت جی، اوکے، آپ کنٹینیو کر لو۔ I'll just keep it on mute. You continue with others. No problem. Thank you. Thank you. Thank you, Rehna sir. Thank you, Munshi sir. Before opening it for everyone, یِمو پیرنٹن ہٕنٛدۍ شُرۍ واریاہ ایکٹیولی پارٹِسپیٹ کٔرۍ، تہٕ بہٕ چھُس تِمن سارنٕے پیرنٹن ونان کہِ تِم کٔرتن پانس اکھ video record of 1 minute or if 1.5 minute maximum، تہٕ تِم ؤنِن مزٕدار لۄکچارس منٛز مُتعلِق کہِ so that the aim of that small small videos making، أسۍ کرو سُہ کمباین۔ أسۍ ٲسۍ دپان یہِ بیٛاکھ مزٕدار لۄکچار اگر کانٛہہ بیٚیہِ پانٛژھ شےٚ فیملی اکٹھے رلن، content is ready and they can execute it other place. اس لیے چھُ تۄہہِ سارنٕے پیرنٹن مےٚ نِویدن، تۄہہِ اگر باسیو، whatever you feel, please record a 1 minute or 2 minute video, bite or 3 minute, whatever is, which can be helpful. We will like to take it to the next places or کسی جگہ پہ، suppose we want to put it on channel somewhere where we can، ییٚتٮ۪ن أسۍ یہِ کٲشِر لینگویج پرموٹ ہٮ۪کو بیٚیہِ کٔرِتھ۔ بیٚیہِ تھاوو یہِ مزٕدار لۄکچار گروپ أسۍ سٹل کنٹِنیو۔ أسۍ ٲسۍ دپان کہِ اکھ کمباینڈ ویڈیو بناوو بچن ہٕنٛدۍ، مگر اسہِ ٲس نہٕ تیٖژاہ، as we are not expert or in the direction lines, so no doubt سٲنۍ بچہِ چھِ جان پٲٹھۍ وۄنۍ کٲشِر بولان۔ اگر اسہِ سپدیو کانٛہہ، بیٚیہِ چھِ یِمو ویڈیو تہِ اصل بنٲومٕتۍ۔ تہٕ we will try on that day and سُہ تہِ کرو أسۍ تۄہہِ اَسہِ اوس ایٚکچُلی سوٗنٛچمُت کہِ أسۍ کرو سٲری شُرۍ اِکوَٹے اکھ سکِٹ، یُس زن کہِ گۄڈٕنیُک بیچ یُس مزٕدار لۄکچارُک چھُ، یِہِنٛدۍ سٲری شُرۍ روزن أکِس ڈراماہس منٛز یا یتھ سکِٹ ونان چھِ۔ تہٕ پتہٕ ہٮ۪کو أسۍ لیٹر آن وٕچھِتھ، یِم ٲسۍ یِم لۄکٕٹۍ شُرۍ، کتہِ سا چھِ یِم، تَتہِ سا وٕچھو آز کیٛاہ کیٛاہ چھِ بنیمٕتۍ یِم۔ بیٚیہِ روزِوٕ تۄہہِ سارنٕے تہِ یادگار۔ أسۍ ٲسۍ نا، مےٚ چھُ یاد، یُتھُے سکوٗل ٲسۍ گژھان، کلاس ختم، پتہٕ ٲسۍ أسۍ کلاس فوٹو تُلان۔ وۄنۍ چھِنہٕ أسۍ ییٚتنَس اِکوَٹے کینٛہہ کلاس فوٹو تُلہو تہٕ، مگر اَسہِ اوس سوٗنٛچمُت أسۍ بَناوو اَکھ سکِٹ، یُس زَن سٲری شُرۍ الگ الگ تَمِکۍ ڈایلاگ کَرَن تہٕ پَتہٕ ہٮ۪کو أسۍ سُہ کمباین کٔرِتھ۔ بٹ انفارچُنیٹلی چھِنہٕ أسۍ وٕنہِ تیٖتیٛاہ تَتھ منٛز ایکسپٲرٹ کینٛہہ تہٕ بیٚیہِ چھَنہٕ اَسہِ کانفِڈنس تیٖژاہ کہِ أسۍ ہٮ۪کوا سُہ ٹھیٖک پٲٹھۍ کٔرِتھ کِنہٕ نہ۔ We are working on that, but in case we will be able to do it, أسۍ سوزو تۄہہِ تَمیُک ڈِٹیلِنگ، کٔمِس شُرِس کیٛاہ کیٛاہ ڈایلاگس چھِ وَنٕنۍ تہٕ سُہ کرو أسۍ کوٗشِش سُہ اکھ یا زٕ سکِٹ کرنٕچ، یَتھ منٛز سٲری مزٕدار لۄکچارٕکۍ شُرۍ پنُن پارٹ رول پلے کرن۔ تہٕ I think اگر کانٛہہ بیٚیہِ یژھان چھِ، some any parent want to speak, everyone، ییٚمِس کینٛہہ وَنُن چھُ۔ Open to everyone. Thank you. کٲنٛسہِ ہُنٛد تہِ پیرنٹ، کٲنٛسہِ کانٛہہ بچہِ یا وَنُن چھُ یژھان، کانٛہہ پیرنٹ یژھان چھُ وَنُن کینٛہہ، wants to add، کِتھ پٲٹھۍ ہٮ۪کو یہِ بیٚیہِ برٛونٛہہ تہِ پکنٲیِتھ، so please. مارا، تۄہہِ چھُو کلاس روٗم تہِ بنٛد کران؟ بنٛد چھِنہٕ کران، تُہۍ چھِو سٲنۍ ایمبیسڈرز، وۄنۍ چھُو تۄہہِ سٹارٹ کرُن۔ یِم تہِ تۄہہِ أنٛدۍ پٔکۍ شُرۍ چھِو نا کٲشِرۍ، تِم گژھن سٲری کٲشِر پٲٹھۍ کتھ کرنٕچ، چاہُن کہِ کٲشِر پٲٹھۍ کتھ کرُن۔ آ، بٹ ییٚکہِ لٹہِ۔ ہاں بیٹا۔ بھرت جی، مےٚ سوٗزمو تۄہہِ یہِ آڈیو، اکھ زٕ لٲنہٕ بوزنٲیِو یِمن، یِمن ترِ فِکرِ کِتھ پٲٹھۍ چھُ نان کشمیٖری، کِتھ پٲٹھۍ کٲشُر بولان۔ اکھ منٹ۔ I sent you the audio. کتھ پٮ۪ٹھ؟ واٹس ایپس پٮ۪ٹھ سوٗزِو کِنہٕ یہِ؟ ہاں، ہاں، واٹس ایپ پٮ۪ٹھ، واٹس ایپ۔ سٹارٹ کران کشمیری کلاس۔ بیٹا، آز چھُ ییٚمہِ سیشنُک لاسٹ سیشن، مطلب یُس اَسہِ پرٛانیو شیٚیو رٮ۪تو پٮ۪ٹھ کوٚر، تَمیُک چھُ آز لاسٹ سیشن۔ تۄہہِ سارنٕے میلہِ اکھ پارٹِسِپیشن سرٹِفِکیٹ تہِ۔ تہٕ بیٚیہِ کرو أسۍ کوٗشِش کہِ سرسوتی ماتا ہُنٛد یا شاردا ماتا ہُنٛد کینٛہہ فوٹوگراف، یِتھ کٔنۍ گۄڈٕ تۄہہِ دوس گُروٗجی۔ ہاں بیٹا۔ مہرا، نیکسٹ سیشن چھُ کب سٹارٹ گژھان؟ نیکسٹ ہا؟ وٕچھو وۄنۍ، أسۍ چھِ پلان کران، دۄن ترٛٮ۪ن جاین پٮ۪ٹھ چھِ کتھ چلان، بٹ ییٚتہِ پٮ۪ٹھ گژھِ نہٕ کینٛہہ، بیٚیہِ کُنہِ جایہِ پٮ۪ٹھ گژھِ سُہ سٹارٹ۔ ییٚلہِ سُہ سٹارٹ گژھِ، بہٕ کرو تۄہہِ انفارم۔ ٹھیٖک چھا؟ امی ٲسۍ أسۍ سارنٕے پیرنٹن تہِ مہرا، أسۍ کرو لوڈ اساینمنٹ۔ آ، اساینمنٹ کٔرِو تُہۍ لوڈ۔ دۄن ترٛٮ۪ن رٮ۪تن تام چھُ وُنہِ یہِ چینل اوپن۔ یوٚتام أسۍ وٕچھو، اگر أسۍ سکِٹ ہیوٚک بنٲوِتھ اِکوَٹَے، گروپ تہِ چھُ چالوٗ۔ تہٕ اگر تۄہہِ کُنہِ تہِ وِزِ کینٛہہ تہِ آسہِ ڈِفکَلٹی، تُہۍ ہیٚکِو کانٹیکٹ تہِ کٔرِتھ، تُہۍ ہیٚکِو اَسہِ پرٛژھِتھ تہِ۔ دَپان؟ بیٚیہِ چھا کٲنٛسہِ کینٛہہ وَنُن؟ کانٛہہ پیرنٹ چھُ کینٛہہ وَنُن چاہان، کانٛہہ شُر چھُ کینٛہہ وَنُن چاہان؟ مہرا، أسۍ ہٮ۪کو سُہ سیشن بیٚیہِ اٹینڈ کٔرِتھ؟ أسۍ ہٮ۪کو سیشن بیٚیہِ اٹینڈ کٔرِتھ۔ اکھ چھِ اَسہِ ویڈیوز چھِ آن لاین اَسہِ ترٛٲومٕتۍ، تِم ہیٚکِو تُہۍ بیٚیہِ رِپیٖٹِڈ وٕچھِتھ۔ اگر تۄہہِ چھُ باسان تۄہہِ چھُ بیٚیہِ سُہ وٕچھُن یُس تۄہہِ مِس کوٚرمُت چھُ یا یُس تۄہہِ وٕچھمُت چھُ، سُہ چھُو تۄہہِ بیٚیہِ وٕچھُن، سُہ ہیٚکِو تُہۍ ویڈیوز تھرٛوٗ وٕچھِتھ۔ تہٕ بیٚیہِ اگر تُہۍ چاہان چھِو، تُہۍ ہیٚکِو رینا صٲبُن کلاس جویِن کٔرِتھ۔ تِم ہیٚچھناونو تۄہہِ ییٚمہِ برٛونٛہہ پڑاو۔ مطلب، یہِ ٲس گۄڈٕ LKG، UKG۔ وۄنۍ اگر تۄہہِ برٛونٛہہ کُن چھُو ہیٚچھُن، تُہۍ ہیٚکِو رینا صٲبُن کلاس تہِ جویِن کٔرِتھ۔ تہٕ بیٚیہِ اگرے أسۍ کرو، أسۍ چھِ چاہان کہِ کانٛہہ پیرنٹ گژھِ والنٹیئر، یُس زن کہِ بیٚیہِ جایہِ کرِ یہِ مزٕدار لۄکچار سٹارٹ۔ اگر تیُتھ کانٛہہ گوٚو تہٕ تیٚلہِ کرو أسۍ تۄہہِ انفارم۔ تُہۍ ہیٚکِو پننٮ۪ن فرینڈن تہِ ؤنِتھ تتھ منٛز جویِن کرنہٕ خٲطرٕ۔ ٹھیٖک چھا؟ یُس رینا سرن سوٗز، بہٕ چھُسو تۄہہِ سُہ شیئر کران۔ اکھ سیکنڈ۔ اکھ منٹ۔ تُہۍ ؤنِو مےٚ، تُہۍ چھِو ہٮ۪کان بوٗزِتھ؟ وۄنۍ زَن لوٚگ بیٚیہِ زِندگی اچھا۔ ہُنٛد ساز میون، ساز میون اظہار کرِ وۄنۍ راز میون۔ وۄنۍ زَن لوٚگ بیٚیہِ زِندگی ہُنٛد ساز میون۔ پنجر منٛز نیٖرِتھ وُپھن یامتھ ہیٚچھُم۔ پنجر منٛز نیٖرِتھ وُپھن یامتھ ہیٚچھُم۔ آسمانس پٮ۪ٹھ تہِ گوٚو پرواز میون۔ وۄنۍ زَن لوٚگ بیٚیہِ زِندگی ہُنٛد ساز میون۔ کم مذہب خوٗن میون جونُکھ حلال۔ کم مذہب خوٗن میون زونُکھ حلال۔ سرٛوگ کٕنُن ترٛووُکھ وطن پٮ۪ٹھ ماز میون۔ وۄنۍ زَن لوٚگ بیٚیہِ زِندگی ہُنٛد ساز میون۔ راتھ مۄغلس زرٕ کُس چمنس اندر۔ راتھ مۄغلس زرٕ کُس چمنس اندر۔ پنجہِ دِتھ تس لنجہِ کڑِ شہباز میون۔ وۄنۍ زَن لوٚگ بیٚیہِ زِندگی ہُنٛد ساز میون۔ آسہِ یوٚد فولاد تنہٕ اسفندیار۔ آسہِ یوٚد فولاد تنہٕ اسفندیار۔ تس أچھو کِنۍ مارِ تیٖر انداز میون۔ وۄنۍ زَنہِ لوٚگ بیٚیہِ زندگی ہُنٛد ساز میون۔ دوٚپے سازن بوزِ کُس میون سوزِ دِل۔ دوٚپے سازن بوزِ کُس میون سوزِ دِل۔ کُس چھُ معذوٗرس ورٲے ہمراز میون۔ کُس چھُ مہجوٗرس ورٲے ہمراز میون۔ وۄنۍ زَنہِ لوٚگ بیٚیہِ زندگی ہُنٛد ساز میون۔ Thank you, Rana sir. تۄہہِ چھو پتہ، Bharat ji, he is 64 years old. My God. اور اس نے ابھی تک 9-10 کلاس اٹینڈ کیے ہیں۔ ییٚمہِ ساتہٕ یہِ گیومُت چھُن، تَمہِ ساتہٕ ٲسِن ٲٹھ کلاس اٹینڈ کٔرمٕتۍ۔ یہِ چھُنہٕ کہِ أمِس چھُ سورُے زبٲنی یاد، یہِ چھُ پران اَتہِ۔ اس نے لکھا ہے کٲشُر، کیٛازِ زَن بہٕ لیکھُن پَرُن چھُس، أمۍ تہِ چھُ لیوٗکھمُت، چھُ تَمی پٮ۪ٹھ پَران۔ And check his pronunciation. یہِ چھِ سارنٕے خٲطرٕ اَسہِ اِنسپِریشن۔ یِتھ پٲٹھۍ بہٕ ٲدۍ مےٚ کَتھ ؤنۍ، کٲشِر لینٛگویج ہیٚچھِنۍ چھِنہٕ مُشکِل۔ یہِ چھِ پیرنٹن ہیٚچھِنۍ تہٕ واتاورن پرووایڈ کَرُن۔ ناوُن تہِ ہیٚچھن، ایڈجیکٹِو تہِ ہیٚچھن، ؤرٕب تہِ ہیٚچھن۔ سٲری گژھن مِلِتھ، لینٛگویج ہیٚکن پانے بنٲیِتھ۔ کٕہٕنۍ مُشکِل کَتھ چھَنہٕ کینٛہہ۔ یہ جنہوں نے ابھی یہ گایا تھا، یہ، he is not a Kashmiri. He is not, he has never learned Kashmiri. 60 year. And he is 64 year, Raina صاحب کے اسٹوڈنٹ ہیں۔ انہوں نے کشمیری سیکھی ہے۔ اور ہم کشمیری ہو کے بھی أسۍ چھِنہٕ کران کٲشِر پٲٹھۍ کَتھ۔ تہٕ مگر اَسہِ پَزِ، مےٚ چھِ پَتہ میٛانٮ۪ن سارنٕے شُرٮ۪ن، یِم تہِ ییٚتہِ شُرۍ چھِ، تِمَن چھِ سارنٕے پَتہ کہِ تِمَن چھِ کٲشِر پٲٹھۍ کَتھ کَرٕنۍ، تِمَن چھُ پنٛنہِ زبانہِ سۭتۍ پرٛیم تہٕ تِم کَرَن ضروٗر۔ تُہۍ چھِو سٲری، تُہۍ تھٲیزیو یاد، تُہۍ چھِو سٲری مَزٕدار لۄکچارٕکۍ گۄڈٕنِکۍ بیچٕکۍ شُرۍ۔ تُہۍ چھِو سٲنۍ برینڈ ایمبیسڈر۔ پَتہ چھا تَمیُک مطلب کیٛاہ گوٚو؟ مطلب، یُس یہِ شُر ییٚتنَس تہِ گژھِ نا، تَتنَس گژھِ کٲشِر لینٛگویج ہُنٛد واتاورن گژھُن کرٛیٹ۔ تَتنَس گژھن باقٕے لوٗکھ وَنٕنۍ، "ارے، أسۍ ہیٚچھو کٲشُر۔" یِتھ کٔنۍ اَسہِ نیٚبرٕ پٮ۪ٹھ ٲسۍ نا لوٗکھ یِوان کٔشیٖرِ، تِم ٲسۍ کران ہِندی پٲٹھۍ کَتھ۔ تَتہِ اوس واتاورن باسان کہِ یار، یہِ آو نیٚبرٕ پٮ۪ٹھ، یا چھُ انگریز پٲٹھۍ کَتھ کران، یا چھُ ہِندی پٲٹھۍ کَتھ کران۔ باقٕے تہِ ٲسۍ ٹوٗٹی پھوٗٹی کوٗشِش کران تٔتھۍ لینٛگویج منٛز کَتھ کرنٕچ۔ یِتھے کٔنۍ تہِ چھُو تۄہہِ تہِ، یوٚت تہِ تُہۍ گٔژھِو، یَتھ تہِ رِلیٹِوَن ہُنٛد، خانٛدرَس منٛز، کُنہِ تہِ جایہِ، تَتِنَس چھُو تۄہہِ پَنٕنۍ لینٛگویج مُتعلق سارنٕے ہٕنٛدۍ، سٲری گژھن تَتھ پرٛتہِ پرٛیم، سارنٕے ہُنٛد گژھِ تَتھ پرٛتہِ پرٛیم جاگرت گژھُن، چھُنا؟ سارنٕے گژھِ پَتہ لَگٕنۍ کہِ اَسہِ چھِ کٲشِر پٲٹھۍ کَتھ کَرٕنۍ۔ راتھٕے ووٚن مےٚ کٔمۍ تام کہِ گۄڈٕ ٲس تِہِنٛدِ انکلن ووٚنمُت، یِمن شُرٮ۪ن کیٛاہ چھُ کٲشُر ہیٚچھناوُن، یِمن کَتہِ چھُ کٲشُر تَگان، یِمن کیٛاہ چھُ کٲشرِس کَرُن، یِمن گٔے باقٕے باقٕے لینٛگویج ہیٚچھناونہِ۔ آز چھِ تِہِنٛز کوٗر کٲشُر کَران تہٕ تٔمِس انکلس تہِ آو زوٚن، مےٚ چھُ پننہِ پوتی یا پوتا یُس تٔمِس چھُ، تٔمِس چھُ کٲشُر ہیٚچھناوُن۔ وۄنۍ چھُ سُہ پننٮ۪ن پوتا پوتین کٲشُر ہیٚچھناوان، ییٚلہِ کہِ کینٛہہ ٹایم برونٛٹھ اوس تٔمۍ ووٚنمُت کٲشُر کَمہِ خٲطرٕ چھُ ہیٚچھُن۔ تو مائنڈ چینج ہوتا ہے، اور وہ کون چینج کرتا ہے؟ وہ ہم جیسے لوگ، وہ آپ جیسے لوگ، جن کے من میں اس کے لیے پریم ہو، جن کے من میں اس کے لیے بھاونا ہو، وہ پورا نیریٹو چینج کر سکتے ہیں۔ And one more thing, one more thing, یہِ چھِ کرونا رینا چھِ نیوزی لینڈس منٛز، سۄ چھِ کٲشُر ہیٚچھناوان۔ اچھا۔ سۄ تہِ چھِ کلاس کران کٲشِر پٲٹھۍ۔ She is an old lady. سۄ چھِ ٲسمٕژ الہ آباد یونیورسٹی منٛز چھِ ٲسمٕژ سۄ کٲشُر پرناوان teacher as an extra subject. أمۍ اوس اتھ سوشل میڈیاہس پٮ۪ٹھ ترٛوومُت پنُن سُہ، مےٚ ہسا چھُ بیٚیہِ کرُن شروٗع کٲشُر ہیٚچھناوُن وغیرہ وغیرہ، تَس سۭتۍ کٔرِو کانٹیکٹ۔ یا فیس بُکس پٮ۪ٹھ۔ فیس بُکس پٮ۪ٹھ لیوٗکھ تَتہِ أکۍ، سُہ چھُ known person, I don't want to name him. تٔمۍ لیوٗکھنس یورٕ، "You are simply wasting your time." دیُتس واپس جواب۔ Let us not do that. Anybody اگر کانٛہہ کران چھُ، یہِ چھِ تٔمۍ سٕنٛز مہربٲنی، سُہ چھُ کران، nobody is taking any money from anybody. بالکل۔ مگر اگر اسہِ حقارتٕے چھِ کرٕنۍ، let us not speak openly. Let us not say it like that. کیٛازِ تَمہِ سۭتۍ کیٛاہ چھُ گژھان کہِ تٔمِس یِم زٕ نفر یا ترٛےٚ نفر تٔمِس جان آسان، تِم تہِ کران تٔمِس سپورٹ۔ نتیٖجہٕ چھُ نیران کہِ یُس زَن ہیٚچھناوان آسہِ، سُہ تہِ گژھِ ڈِسکریج۔ Thank you, thank you سارنٕے واریاہ۔ اَسہِ چھُ وۄنۍ یِتھ پٲٹھۍ تۄہہِ ووٚن، اَسہِ مٲلِس ماجہِ چھُ ہیٚچھُن، تیٚلے ہیٚچھِ سون بَچہِ۔ تہٕ یہِ چھُ مین کَتھ تھاوٕنۍ۔ بیٚیہِ اَتھ سۭتۍ لول۔ اَسہِ چھِ وَنان، بہٕ چھُس کٲشُر، اگر أسۍ کُنہِ تہِ جایہِ کُنہِ کمپنی، بہٕ چھُس یَتھ کمپنی خٲطرٕ کٲم کران۔ یِتھ پٲٹھۍ مےٚ تَتھ کمپنی ہٕنٛز ریسپانسبلٹی نِتھ چھُس بہٕ سورُے کینٛہہ ترٛاوان، کیٛازِکہِ یِتھَے پٲٹھۍ اگر مےٚ کٲشِر ریسپانسبلٹی آسہِ، بہٕ چھُس ایز اے اکھ کٲشِر، یہِ چھِ مےٚ اکھ آیڈینٹی پنٕنۍ میٖجمٕژ۔ اَتھ آیڈینٹی پتھ تہِ چھِ مےٚ کینٛہہ ریسپانسبلٹی، یہِ مےٚ دروہر اَمہِ آیڈینٹی تھرٛوٗ میٖجمٕژ ٲس، مےٚ ٲس ساروٕے پرٛتھم لینٛگویج میٖجمٕژ۔ ییٚلہِ أسۍ لینٛگویج سۭتۍ پیار کرو، ییٚلہِ أسۍ اَتھ سۭتۍ جُڑِتھ روزو، باقٕے لل دٮ۪د پرو پانے، مہجوٗر یوٗت ڈیٖپ سَنو تیٚلی، دیٖنا ناتھ نادِم ہٮ۪کو أسۍ تیٚلی بوٗزِتھ، ییٚلہِ أسۍ اَتھ کٲشِر زبان ہیٚچھو، اَتھ سۭتۍ کنیکٹ گژھو۔ اینڈ بہٕ چھُس سارنٕے وَنان، اگر بیٚیہِ وۄنۍ کانٛہہ، anybody wants to talk, otherwise أسۍ کرو پَنُن تیٚلہِ شانتی منتر تہٕ کرو۔ فیٖڈبیک چاہن دیُن یا کینٛہہ بیٚیہِ کینٛہہ ہٮ۪کن چاہن وَنُن۔ بہٕ وَنہٕ، بہٕ وَنہٕ رَژھِ زٕ وٲڈٕس۔ ییٚلہِ یہِ شروٗع کوٚر میٲنِس نیٚچوِس سٕنٛدِ خٲطرٕ دیوانش، أمِس اوس نہٕ زیادٕ سُہ کٲشُر تَگان کینٛہہ، یہِ اوس مطلب سَمجھان اوس، مگر بوٗزِتھ اوس نہٕ تِتھ کٔنۍ ہٮ۪کان کینٛہہ۔ مگر ییٚمہِ یِمو لاسٹ یِم شےٚ رٮ۪تھ اَسہِ تۄہہِ سۭتۍ گُزٲرۍ، بہٕ اوسُس ہر کلاس، لگ بگ اوسُس بہٕ کوٗشِش کران، ییٚمہِ وقتہٕ بہٕ آوُٹ آف سٹیشن اوسُس، تَمہِ وقتہٕ ہیوٚکُم نہٕ کٔرِتھ، مگر بہٕ اوسُس کوٗشِش کران أمِس سۭتۍ بیٚہنٕچ۔ بہٕ ہٮ۪کو تۄہہِ یہِ ؤنِتھ کہِ مےٚ تہِ ہیوٚچھ واریاہ، واریاہ تِتھۍ وٲڈٕس یِم مےٚ تہِ ٲسۍ مٔشِتھ گٔمٕتۍ۔ حالانکہ کٔشیٖرِ ٲسۍ کران کٲشُر، اَسہِ اوس ماحول پوٗرٕ کٲشُر حِسابُک، مگر 31 ؤرین منٛز گوٚو واریاہ چیٖز اَسہِ مٔشِتھ، انفارچُنیٹلی۔ مےٚ تہِ ہیوٚچھ پانہٕ، یہِ اوس نہٕ تۄہہِ کلاس صرف بچن خٲطرٕ، یہِ اوس پیرنٹسن خٲطرٕ تہٕ مےٚ تہِ ہیوٚچھ اَتھ منٛز واریاہ کینٛہہ۔ بیٚیہِ سارنٕے کھۄتہٕ یُس مےٚ اکھ ایڈوانٹیج یَتھ منٛز باسیو، یہِ مےٚ تۄہہِ سۭتۍ تہِ وَن ٹُو وَن کنوے کوٚر، یہِ اوس اکھ مادھیم، یہِ اوس اکھ اَسہِ فورم، یُس اَسہِ بچن پننِس روٗٹسس سۭتۍ کنیکٹ کرنوو۔ یہِ کوٚروٕ، یہِ چھُنہٕ صرف تۄہہِ، ڈیفِنیٹلی تۄہہِ تہٕ اندوٗ جی کوٚر بوٚڑ اکھ پرسنل ٹایم لگووٕ، یُس which we can't pay back۔ تُہۍ ؤنۍتو کینٛہہ تہِ، تۄہہِ کوٚر، یُس تۄہہِ یہِ فرسٹ بیچ سٹارٹ کوٚروٕ، آبویسلی رینا صٲبن کٔر گایڈنس، مُنشی صٲبن کٔر گایڈنس، مگر تۄہہِ کوٚروٕ اکھ بوٚڑ اکھ، you have opened the flood gates and تۄہہِ چھُو نہٕ پتہ کوٗتاہ آسہِ سانہِ کمیونٹی خٲطرٕ کوٚروٕ تۄہہِ یتھ بٔڑ کٲم۔ سٲری ویڈیو چھِو تۄہہِ یوٗٹیوٗبس پٮ۪ٹھ تھٲومٕتۍ، سٲری آرٹِفیکٹ چھِو تۄہہِ کریٹ کٔرمٕتۍ۔ یہِ چھُ بٔڑ چیٖز یُس بڑٮ۪ن بڑٮ۪ن لوٗکن وۄنۍ، it is a big thing we have done for our posterity۔ تَمہِ خٲطرٕ from the bottom of my heart, thank you so much for all these things that you have done. And I was telling کہِ تۄہہِ کوٚروٕ اَسہِ connect back to our roots، سُہ اوس بوٚڑ بوٚڑ چیٖز۔ Along with this language، تۄہہِ کٔرِو اَسہِ remind important days, important functions, important things۔ سُہ تہِ اوس بوٚڑ چیٖز for our kids. And I think without, you know, wasting much more time, I think thank you very much. تۄہہِ تہٕ انجو جی، تَمنا صٲبُن۔ Great, great, thank you. Thank you, thank you. Vanshika تہٕ ورنِکا چھِ ہینڈ کوٚرمُت اپ۔ اہن مارا، مےٚ چھُ دَپُن کہِ مےٚ ہیٚچھ واریاہ کینٛہہ یہِ مَزیدار لۄکچار منٛز، تہٕ تَمہِ خٲطرٕ چھِ تۄہہِ دھنیواد کران۔ دھنیواد، دھنیواد۔ Thank you, Vanshika. Thank you, Varnika. Urzu. مارا۔ ہاں، لارنیا بیٹا۔ بہٕ چھَس تۄہہِ شُکریہ کران، کیٛازِکہِ تۄہہِ ہیٚچھنوو اَسہِ کٲشُر۔ مےٚ چھُنہٕ شُرٮ۪ن ہُنٛد شُکریہ بوزُن کینٛہہ، کیٛازِکہِ بہٕ چھَس شُرٮ۪ن ہٕنٛدِ خٲطرٕ شُکُر گُزار کہِ تُہۍ آیوٕ سٲنِس پروگرامَس منٛز۔ تۄہہِ چھو پتہ، اَسہِ گوٚو اَتھ اِن بِٹویٖن اَکھ بَڑٕ انفارچُنیٹ اِوٮ۪نٛٹ تہِ۔ ہمارے انکل، تِمن گوٚو ایکسیڈنٹ۔ یُتھُے تَمہِ پتہٕ أسۍ واپس آیہِ نا، مطلب، أسۍ ٲسۍ تھوڑا ڈِپریشنس منٛز۔ یُتھُے مےٚ کلاس کوٚر، تُہنٛدۍ یِم نُندٕ بٲنۍ ہی بُتھ وٕچھ، مطلب، اکھ نٔو انرجی آیہِ۔ تُہۍ چھِو سورس آف انرجی۔ تہٕ تۄہہِ نِش چھِ أسۍ ہیٚچھان۔ یہِ چھُنہٕ کہِ أسۍ چھِ ہیٚچھناوان، اَسہِ ہیوٚچھ پانہٕ واریاہ، واریاہ یَتھ منٛز۔ یہِ پروگرام کران کران گٔے أسۍ پانہٕ ایلیویٹ واریاہ حسابس تام۔ تہٕ شُرٮ۪ن ہُنٛد thank you چھُنہٕ مےٚ بوزُن، مگر بہٕ چھَس چاہان ہر کانٛہہ شُر یُس ییٚمہِ کلاسُک چھُ، سُہ گژھِ باقٕے پننہِ کمیونٹی منٛز اِفیکٹ ترٛاوُن کہِ کٲشُر زبان کۭژاہ اِمپاٹنٹ چھِ تہٕ اَمہِ خٲطرٕ کوٗتاہ پریم چھُ اَسہِ۔ رایٹ؟ اگر کانٛہہ وَنہِ تہِ کیٛاہ چھُو، تۄہہِ چھُو کٔشیٖر بھاشن دیُن، تۄہہِ کَمہِ خٲطرٕ چھُو ہیٚچھُن؟ نہ، یہِ چھِ اَسہِ پیرنٹل، یہِ چھِ اَسہِ اینسیسٹرل لینٛگویج، رایٹ؟ اَسہِ چھِ یہِ بِلکُل پانَس سۭتۍ تھاوٕنۍ۔ یوٚت تہِ أسۍ گژھو، أسۍ روزو امیریکاہَس منٛز، أسۍ روزو لندنَس منٛز، أسۍ روزو اِنڈیاہَس منٛز، کُنہِ تہِ جایہِ، تَتنَس گژھِ اَکھ کٔشیٖرِ ہُنٛد ماحول آسُن، چھُنا؟ تہٕ اَسہِ چھِ پَنٕنۍ سنسکرتی برابر تھاوٕنۍ پانَس سۭتۍ، أسۍ ہٮ۪کو نہٕ تَمہِ بغٲر روٗزِتھ، رایٹ؟ مےٚ چھِ پتہ سٲری شُرۍ وَنان وۄنۍ thank you, thank you, thank you, مگر بہٕ چھَس سارنٕے شُرٮ۪ن thank you کران۔ بیٚیہِ مےٚ چھِ پتہ تِم چھِ پگہٕکۍ واریاہ واریاہ اِمپاٹنٹ سِٹِزن بنن وٲلۍ۔ شُرٮ۪ن ہٕنٛدٮ۪ن مٲلِس ماجہِ تہِ کٔرِو thank you, کیونکہ ان کی وجہ سے یہ آئے۔ بِلکُل۔ تِمن تہِ دھنیواد، کیٛازِ کہِ تیٚلے ہیوٚک یہِ سپدِتھ۔ تَوَے ووٚن نا مےٚ، اَسہِ اوس مین اِمپاٹنٹ ییٚمہِ ساتہٕ اَسہِ یہِ میٖٹِنٛگ کٔر، گۄڈٕنِچ میٖٹِنٛگٕے کٔر پیرنٹن سۭتۍ، کیٛازِ کہِ تَمہِ بغٲر اوس اَسہِ ووٚنمُتُے کہِ ییٚمہِ مزٕدار لۄکچار یُس یہِ weekly programme, there will be 20% knowledge given transfer from here, but maximum transfer knowledge or یہِ یِیہِ تیٚلے ییٚلہِ تُہۍ تِمن واتاورن، یعنی پیرنٹن پٮ۪ٹھ۔ سٲنۍ کوٗشِش ٲس بٲتھ سۭتۍ، مگر رانا صٲب، یِم لۄکٕٹۍ شُرۍ بٲتھ یِم چھِنا، یِم ٲسۍ واریاہ اِمپاٹنٹ، مطلب یِمو کوٚر واریاہ اکھ اصل رول پلے۔ واریاہ وٲڈ ٲسۍ یِوان بٲتھس سۭتی، بیٚیہِ ٲسۍ یِم مزٕدار پٲٹھۍ گٮ۪وان، بڑٕ مزٕ آو تتھ منٛز۔ اَسہِ تہِ ہیوٚچھ، مےٚ ٲس نہٕ پانس واریاہ بٲتھ پتہ، مےٚ تہِ ہیٚچھ۔ اَسہِ یُس زن لاسٹ یُس اَسہِ کٲشُر سمن بلس منٛز کوٚر اَسہِ ژوٗرِم کنٹیسٹ، ترٛیٚیِم کنٹیسٹ، ترٛیٚیِمِس کنٹیسٹس منٛز اوس بٲتھ گٮ۪وُن، سُہ رایِم اکھ۔ تتھ منٛز چھُ، I want to tell you کہِ بٹہٕ شُرۍ آیہِ نہٕ تیٖتۍ کینٛہہ، ییٖتیٛاہ زن مُسلمان شُرۍ آیہِ۔ اکھ سکوٗل چھُ سرینگرٕ، اتھ چھُ ناو کشمیر ہارورڈ۔ تِمو کوٚر سکوٗل ایڈمنسٹریشنٕے اَسہِ سۭتۍ اشتراک اتھ منٛز، تِمو گٮ۪ونٲے سٲری بچہِ۔ ان کی طرف سے ہمیں 65 ویڈیوز ملے، 65۔ اور گۄڈٕنِکیو ژورو پانٛژو انعامو منٛز گٔے ترٛےٚ انعام تِمنٕے۔ سو کِتھ پٲٹھۍ؟ کیٛازِ تِم کٔرۍ پنٕنۍ مٲلۍ ماجہِ اینکریج، بیٚیہِ سکوٗل والیو اینکریج۔ یِتھے پٲٹھۍ چھِ اَسہِ تہِ باقٕے، اَسہِ تہِ یا کٔشیٖرِ یور چھِ اَسہِ تہِ پنٕنۍ بچہِ اینکریج کرٕنۍ تہٕ تِم برونٛٹھ پکناوٕنۍ۔ رینا صٲب، تُہۍ چھِو یژھان کینٛژھا وَنٕنۍ؟ I think Vimal ji Raina or somebody. Yes. بہٕ چھُس گۄڈٕنیتھٕے سارنٕے بچن یژھان شُکریہ کرُن تہٕ تِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن۔ أسۍ یِم ٹیٖچر چھِ، بھارت جی چھِ یا انجو چھِ یا رینا صٲب چھِ، یِم چھِ امہِ پتہٕ یِوان، کیازِ کہِ بہٕ چھُس پنٕنۍ اکھ یہِ مانان کہِ سٲنۍ چھِ یہِ اکھ ریسپانسبلٹی۔ اگر نہٕ أسۍ یتھ کمیونٹی خٲطرٕ کینٛہہ لۄکُٹ مۄکُٹ یوگدان کرو، تہٕ تیٚلہِ کُس کرِ؟ اَسہِ چھُ پہل کرٕنۍ۔ تہٕ لہذا چھُ شُکریہ بہٕ کران تِمن بچن، یِم وُنہِ نُندٕ بوٗنۍ چھِ، یِمن نہٕ وُنہِ پتہٕے چھِ أسۍ کتہِ آے، اَسہِ کیٛاہ کلچر اوس، یِم ییٚتی کٔشیٖرِ نٮ۪بر زاے۔ تِہنٛز ریسپانسبلٹی چھنہٕ یہِ تیٖژاہ، ییٖژاہ سٲنۍ ریسپانسبلٹی چھِ۔ تہٕ لہذا چھُس بہٕ گۄڈٕنیُک شُکریہ تِمن بچن کران تہٕ تِہنٛدٮ۪ن پیرنٹن تہِ کران، یِمو تھوڑا سا ٹایم کوٚڑ ییٚمہِ خٲطرٕ۔ تہٕ تمہِ پتہٕ چھُ بھارت جی، انجو جی، سٮ۪ٹھاہ شُکریہ کہِ تِمو کوٚر یہِ پروگرام واریاہ اصل پٲٹھۍ کنڈکٹ۔ رینا صٲب، تِمو کوٚر واریاہ اصل پٲٹھۍ اَسہِ گایڈ۔ تہٕ ساروی کھۄتہٕ بٔڑ کتھ چھِ، أسۍ چھِ پانہٕ کٲشُر کران، مگر شاید ٲسۍ نہٕ أسۍ تہِ کٲشِر پٲٹھۍ کران پننٮ۪ن شُرٮ۪ن سۭتۍ کتھ کِہیٖنۍ۔ وۄنۍ اوس اَسہِ تہِ ہیوٚتمُت مَشُن۔ تہٕ ییٚمہِ پروگرام سۭتۍ گوٚو اَسہِ سُہ رِوایِو واپس کہِ أسۍ کیازِ لٔگۍ مٔشراونہِ سُہ پنُن کٲشِر لینٛگویج۔ تہٕ شُکریہ مہرا رینا صٲب، انجو جی، بھارت جی، یِمن سارے واریاہ شُکریہ۔ واریاہ۔ اینڈ دوٚیِم کتھ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ سٲنۍ یِم کٔشیٖرِ ہٕنٛدۍ باقٕے کٲشِرۍ چھِ، یِم مُسلمان چھِ، تِم چھِ آوُٹ سایڈ انڈیا تہِ واریاہ پروگرام کران کٲشرِس منٛز۔ تِمن چھِ کٲشِر بینڈ، UK یَس منٛز چھِ کینٛہہ کٲشِر بینڈ، کٲشِر کلچر کران تِم پرموٹ۔ مگر أسۍ کٲشِرۍ بٹہٕ چھِ سٮ۪ٹھاہ کم، مطلب ہو سکتا ہے أسۍ تہِ چھِ کران کینٛہہ، مگر سٮ۪ٹھاہ کم۔ تہٕ بہٕ چھُس یژھان کہِ أسۍ گژھو یکجا میٖلِتھ کینٛہہ نتہٕ کینٛہہ کرُن۔ تہٕ یہِ پروگرام، مطلب، آز اگر أسۍ یہِ سماپت چھِ اکھ فیز یتھ کران، تہٕ أسۍ کرو بیٚیہِ بیٛاکھ فیز کُنہِ دۄہ چالو، یا أسۍ روزو آپس میں، مطلب، أسۍ روزو کنیکٹڈ تہٕ أسۍ پکناوو پنٕنۍ یہِ لینگویج برونٛٹھ۔ دھنیواد۔ شُکریہ۔ Thank you. Anyone else? Otherwise کرو أسۍ شانتی پاٹھ تہٕ اچھا، یہِ پرٛژھِو تُہۍ، اگر کٲنٛسہِ پیرنٹس چھِ یہِ ایکسپرٹائز، کِٹ وغیرہ ہٕچ، یَتھ منٛز سُہ اگر اَسہِ ہیلپ ہیٚکہِ کٔرِتھ۔ یِتھ پٲٹھۍ انجو جی ٲس وَنان کہِ اَسہِ یُس یہِ سکِٹُک پلان اوس کوٚرمُت، somehow we have got our Sanjay جی یَن اوس لیوٗکھمُت تہِ، کِتھ پٲٹھۍ بَناوو أسۍ بَچَن ہُنٛد سکِٹ۔ بٹ مےٚ تہٕ انجو جی چھَنہٕ تیٖژاہ ایکسپٲرٹ، we are not، کِتھ پٲٹھۍ ہٮ۪کو یہِ کمپایل کٔرِتھ، who can take the right directions in that۔ تو اگر کانٛہہ پیرنٹس تَتھ منٛز چھِ کینٛہہ جانکٲری، please come forward. Actually اوس سانچی جی سٕنٛز مدرِ اکھ recently, we are so inspired by seeing، تِمو اوس زنٛگہٕ ترٛیٚیہِ پٮ۪ٹھ سُہ بنوومُت، تہٕ بٹ کوٗتاہ ٹایم چھُ میلان، because any activity needs a commitment. So we were all got so happy to see that. That was really a masterpiece. تہٕ تِتھَے پٲٹھۍ اگر کانٛہہ پیرنٹ چھُ یژھان ریسپانسبلٹی نیُن، because کانٛہہ تہِ کٲم اگر کَرٕنۍ چھِ پٮ۪وان، تَتھ چھِ پوٗرٕ ڈیڈِکیشن پٮ۪وان لگاوٕنۍ، پَنُن ویٖک اینڈ پَنُن پٮ۪وان ترٛاوُن تَتھ سۭتۍ۔ تیٚلہِ ٲسۍ أسۍ دوٚیمہِ سنڈے ہٮ۪کان کینٛہہ کٔرِتھ، ییٚلہِ أسۍ سیٹرڈے دۄہَس پوٗرٕ تہٕ راتَس تام ٲسۍ تٔتھۍ سۭتۍ بیٚہوان کہِ کِتھ پٲٹھۍ واتناوو۔ اگر مےٚ ووٚنمو لینگویج منٛز چھِ ساؤنڈس واریاہ امپارٹنٹ، یوٚتام نہٕ بَچَس چھُ ژُ، بہٕ تہٕ ژٕ ہُہ، یوٚتام نہٕ یِم رجسٹر تٔمِس دٮ۪ماغس منٛز گژھِ، سُہ ہیٚکہِ نہٕ لینگویج بوٗزِتھ۔ یِتھے پٲٹھۍ ییٚلہِ أسۍ تٔمِس ٲسۍ وَنان ژوٗنٛٹھ، ژٕ ٲسۍ ساوُنٛڈ گژھان، تٔمِس اوس یہِ رجسٹر گژھان، یہِ چھِ لینگویج ہٕنٛدۍ کینٛہہ ساینٹِفک ریٖزنز آلسو، یِم ساؤنڈس گژھن بَچَس منٛز، کیٛاہ چھُے ناو، یِمے وارے چھکھے۔ So there are different different things, but those are deep level. I don't want to go in that direction, but give here. Parents expertise یا کانٛہہ اَمِچ نالیج چھِ، سکِٹ ہٮ۪کو أسۍ کٔرِتھ۔ بیٚیہِ چھِ اَسہِ چیلنج کہِ سٲری شُرۍ چھِ الگ الگ لوکیشنن پٮ۪ٹھ، تہٕ یُس زَن سُہ گایڈ ہیٚکہِ تِمن کٔرِتھ کہِ کَتِنَس کَمہِ ڈایریکشن منٛز چھُو تۄہہِ وَنُن، بیٛاکھ کَمہِ ڈایریکشن منٛز روزِ۔ It is an exhaustive work. اگر کٲنٛسہِ اَتھ منٛز انٹرسٹ چھُ یا کانٛہہ ایکسپرٹائز چھِ، kindly contact us so that we can، أسۍ ہٮ۪کو یہِ اَصٕل پٲٹھۍ کٔرِتھ، یِمن سارنٕے شُرٮ۪ن روزِ اکھ یادگار۔ تہٕ that's it, I think. وۄنۍ کَرو أسۍ تیٚلہِ شانتی منتر۔ بیٚیہِ چھا کینٛہہ؟ انجو جی، نمسکار۔ ہاں، سانچی جی۔ نمسکار، نمسکار۔ جی، نمسکار۔ How are you? Oh, so nice to see you. کران، سونٛچان کہِ أسۍ بناوو۔ تَتھ چھا ڈایلاگز لایِو أسۍ سونٛچان کِنہٕ أسۍ بناوو اکھ ویڈیو ریکارڈنگ؟ یِتھ کٔنۍ چھِ أسۍ سونٛچان۔ نہ، نہ، أسۍ چھِ دَپان کہِ یِتھ پٲٹھۍ اکھ بَچہٕ کَرِ أکِس جایہِ پَنُن ڈایلاگ ریکارڈ، بیٛاکھ بَچہٕ کَرِ بیٚکِس جایہِ ریکارڈ۔ بہٕ ہٮ۪کو تۄہہِ تھوڑا ڈیمو تہِ دِتھ، بہٕ ہاوٕ سا، for example, let me show you what we want to do. سارنٕے چھا؟ تۄہہِ چھُ وُچھمُت سُہ کۄکُر تَچھان، پوٗت ہیٚچھان، sort of, that sort of، یُس اُرزو کرٛیشن چھُ بنومُت۔ اَسہِ ٲسۍ آلریڈی شُرۍ گٔمٕتۍ جمع، أسۍ ہٮ۪کو یہِ کٔرِتھ، بہٕ ہٮ۪کو سوٗزِتھ تہِ سُہ۔ تِتھ پٲٹھۍ تہِ اگر أسۍ الگ الگ جایَن کَرِ، سپوز دِوانشی چھِ یا رکشتا چھِ۔ الگ الگ لوکیشنن منٛز تہٕ الگ الگ لوکیشنن منٛز چھِ تِمو ویڈیو کٔرمٕتۍ، پتہٕ چھِ تِم کمباینڈ کٔرمٕتۍ۔ کمباینڈ ہٮ۪کو أسۍ کٔرِتھ، مگر ڈایریکشن کِتھ کٔنۍ چھِ، کٔمِس کَمہِ سایڈٕ چھُ وَنُن، ہُمِس کَمہِ سایڈٕ چھُ وَنُن، کاسٹیوم کیٛاہ چھُ، سُہ سورُے کینٛہہ پیٚیہِ اَسہِ پوٗرٕ ڈِزاین کَرُن تَمیُک، کہِ کِتھ کٔنۍ چھُ سُہ کَرُن۔ اگر کانٛہہ ہیٚکہِ تَتھ منٛز مدد کٔرِتھ تہٕ۔ بہٕ ہٮ۪کو تۄہہِ سوٗزِتھ تہِ کینٛہہ تھوڑا کنٹینٹ ویڈیوز۔ If اگر تۄہہِ باسان چھُ أسۍ ہٮ۪کو کٔرِتھ، کینٛہہ ڈایلاگس تہِ چھِ اَسہِ، مُنشی سرن اوس تھوڑا اکھ گایڈنس لیٖچھمٕژ تہِ، سنجے جی ین تہِ ٲس۔ But when we thought, because we were not expert, بہٕ چھُس کران کوٗشِش اگر کانٛہہ تیُتھ نفر بنہِ یُس اَسہِ اَتھ ہیلپ کرِ، we can execute that. ٹھیٖک۔ Any parent? Sorry? Video سوٗزیو تُہۍ اَکہِ لَٹہِ، أسۍ وٕچھو۔ بہٕ سوزو تۄہہِ، ییٚمہِ پَتَے سوزٕ بہٕ ویٖڈیو۔ بہٕ کَرٕ یہِ سُہ ویٖڈیو یَتھ منٛز تہِ شِیر، سُہ پَنٕنۍ بَچہِ، تِمَن ہٮ۪کو پَتہٕ تِم ڈایلاگ دِتھ تہٕ they can record with their parents. تَتھ منٛز چھِ اَصٕل ٹایٹل تہِ چھُ۔ کیٛاہ چھُ، کۄکَر تَچھان پوٗت ہیٚچھان۔ سُے چھُ اَسہِ۔ I will share to Amazdar Lakchar group، تِتھَے پٲٹھۍ چھِ اَسہِ تھاٹ پرٛوسیس۔ سٲری بَچہِ چھِ الگ الگ جایَن تَتھ منٛز۔ ٹھیٖک چھا؟ ٹھیٖک۔ بیٚیہِ چھا کٲنٛسہِ کینٛہہ وَنُن؟ تہٕ otherwise we will do Shanti Mantra and conclude this session. Okay, straight سارے۔ ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति, शान्ति, शान्तिः। Address, address भूल गया बोलना।